نارٕکۍ وٲرِدات پیش۔ کیٛاہ حض دٔلیٖل؟ یہِ کِتھ پٲٹھۍ گوٚو؟ دَپان، راتَس اوس روٗدمُت سُچ یَلَے تہٕ تَوَے حض گوٚو۔ راتَس روٗد ٹرانسفارم یَلَے تہٕ تَوَے حض گوٚو۔ راتَس روٗد پھلٲنۍ چیٖز یَلَے، تَوَے حض گوٚو۔ کر دِژے اَسہِ تعلیٖم محمد عربی صلی اللہ علیہ وسلم؟ بانہٕ کٔرِو بنٛد، تِکیٛازِ سۭتی فإن الشیطان لا یحل سقاء ولا یفتح بابا ولا یکشف اناء۔ شیطان ہیٚکہِ نہٕ بانَس ٹھانٛڈ تھوٚد تُلِتھ، شیطان ہیٚکہِ نہٕ تریشہِ بانَس منٛز تہِ ٹھانٛڈ تھوٚد تُلِتھ کینٛہہ، شیطان ہیٚکہِ نہٕ دروازٕ تہِ یَلہٕ ترٛٲیِتھ۔ وۄنۍ ییٚلہِ یَلَے اوس، تیٚلہِ کُس چھُ دٲخل اَتھ منٛز گژھان؟ وۄنۍ اگر اَسہِ کھٮ۪ن چٮ۪نُک بانہٕ آسہِ ٹھانٛڈٕ روٚستُے، أسۍ چھِ پگاہ وٕچھان، تَلہٕ حض اَتھ دِیِو نظر، یہِ ما چھُ بیٲرۍ ژھیٚٹرومُت، یہِ ما چھُ کٲنٛسہِ جانورن ژھیٚٹرومُت، چھُنہٕ یہِ معلوٗمٕے۔ ییٚلہِ ژےٚ بانَس ٹھانٛڈ تھوٚوُتھ یَلَے، ژےٚ تھوٚوُتھ نہٕ صفٲیی ہُنٛد اہتمام کینٛہہ، اَتھ منٛز کُس ووت وۄنۍ؟ شیطان۔ وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: إن الله يحب التوابين ويحب المتطهرين. وقال النبي صلى الله عليه وسلم: الطهور شطر الإيمان. وقال عليه الصلاة والسلام: إياكم والجلوس بالطرقات، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصر الإسلام والمسلمين وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر چھُ تمام قسمٕکۍ حمد و ثنا اللہ تبارک و تعالیٰ سٕنٛدِ خٲطرٕ لائق، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ انتہٲئی اہم تہٕ رٕژِ مجلس منٛز بعد از نماز مغرب أسۍ جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارٕ قبول۔ حمد و ثنا پتہٕ ٲسِن لا انقطاع درود و سلام بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام تہٕ یہِ دین مبین واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ یُس قوم وٕنکیٚنس اللہ تبارک و تعالیٰ سٕنٛدِس گرس منٛز جمع سپُد، تتھ جماعتس، تتھ قومس چھُ اللہ تبارک و تعالیٰ پنُن سکوٗن کران عطا۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، ما اجتمع قوم فی بیت من بیوت اللہ۔ ییٚلہِ کانٛہہ قوم چھُ اللہ تعالیٰ سٕنٛدِس گرس اندر جمع گژھان اور جمع گٔژھِتھ آسن تِم رۄب سٕنٛز ذِکر کران، جمع گٔژھِتھ آسن تِم درس و تدریسن ہٕنٛدٮ۪ن مجالسن منٛز، الا نزلت علیہم السکینہ، تتھ جماعتس چھُ اللہ تعالیٰ سکوٗن کران عطا، اطمینان کران عطا۔ اور سُے سکوٗن تہٕ سُے اطمینان چھُ یتھ مجمس منٛز وٕنکیٚنس اسہِ نظرِ گژھان۔ یتھ مجمس تہٕ یتھ مسجد شریفس چھُ وٕنکیٚنس فرشتہٕ گیراو کٔرِتھ۔ اور سون تذکر، یِم بعد از نماز مغرب پٔرِتھ مسجد منٛز کرن قرار، تِہُنٛد تذکر چھُ اللہ تعالیٰ پننٮ۪ن مقربینن نزدیٖک کران۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ حمد و ثنا تہٕ درود و سلام بعد، اسہِ چھُ سارنٕے معلوم، اسلام چھُ صفٲیی ہُنٛد دیٖن۔ الاسلام دین النظافہ۔ ییٚتہِ سٲنۍ اسلامن کفر تہٕ شرکٕچ امہِ غلاظت نِش أسۍ پاک کٔرۍ اور پاک کٔرِتھ کوٚر اسہِ رۄبن اکھ رفعت عطا، اکھ مرتبہٕ عطا، اکھ مقام تہٕ ویلیو عطا۔ تِکیازِ أسۍ چھِ کفریاتو نِش، شرکیاتو نِش پاک۔ تتہِ چھُ اسہِ اسلام ظٲہری پٲکی ہُنٛد تہِ درس دِوان، باطنی پٲکی ہُنٛد تہِ درس دِوان۔ یِمو پاکیزہ تعلیٖماتو سۭتۍ چھُ انسٲنیتس ہمیشہِ روٗدمُت وقار بُلند۔ تِکیازِ نبی رحمت صلی اللہ علیہ وسلمو فرمووُکھ، الطہور شطر الایمان، صفٲیی چھُ نصف ایمان۔ سُہ چھُ بیٛاکھ سوال، أسۍ کۭتیاہ چھِ صاف؟ سون ظٲہِر کوٗتاہ چھُ صاف؟ سون باطن کوٗتاہ چھُ صاف؟ مگر اسلامن چھِ صفٲیی ہٕنٛز تعلیٖم دِژمٕژ۔ اسلامن چھِ پاکیزگی ہٕنٛز تعلیٖم دِژمٕژ۔ اسلام چھُنہٕ لۄکُٹ سے لۄکُٹ مسلہٕ تہِ گوٚمُت ترٛاوان کینٛہہ۔ پرٛٮ۪تھ کُنہِ چیٖزٕچ وضاحت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ صفائی ہٕنٛدِس بابس منٛز اور وطن ہٕنٛدۍ یِم حقوٗق امہِ کِس بابس منٛز، اگر بہٕ شامہٕ پٮ۪ٹھ کھۄفتن تام حدیث پرٕ یوت، بغیر شرح، بغیر ترجم، توتہِ ہٮ۪کو نہٕ تِم مۄکلٲیِتھ۔ یوٗت چھُ اسلامن دیُتمُت زور۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِمو کوٚر بیان کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، انسان گژھِ روزُن پاک، صاف، شفاف۔ فرموک، ان اللہ جمیل یحب الجمال۔ اللہ تبارک و تعالیٰ چھُ پانہٕ خوٗبصوٗرت، سُہ چھُ خوٗبصوٗرتی پسند کران۔ سۭتی فرموک، الکبر بطر الحق۔ تکبر چھُ أکِس انسانس حق نِش دوٗر تھاوان۔ وغمط الناس، یہِ تکبر چھُ أکِس انسانس لوٗکن سمجھاناوان، یہِ چھُ حقیٖر۔ صفٲیی ہٕنٛز تعلیٖم دِژ محمد عربی صلی اللہ علیہ وسلم۔ أسۍ مساجدن منٛز گژھو، أسۍ پننہِ گرِ آسو، أسۍ دفترس منٛز گژھو، أسۍ دُکانس پٮ۪ٹھ بیٚہمو، أسۍ وتہِ پٮ۪ٹھ بیٚہمو، پرٛٮ۪تھ کُنہِ حالس منٛز چھُ اسہِ صفٲیی ہُنٛد اہتمام ضروٗری۔ اکثر چھِ أسۍ وٕچھان کہِ مساجدن منٛز چھُ انسان یِوان، أمِس چھُنہٕ تَمہِ قٕسمُک لباس آسٲنی، ییٚمہِ قٕسمُک لباس مسجد چھِ تقاضہٕ کران۔ رۄب چھُ خوٗبصوٗرت، سُہ چھُ پاکی کران پسند، صفٲیی کران پسند، خوٗبصوٗرت روزُن کران پسند۔ محمد عربی علیہ الصلوۃ والسلام، سنن ابی داؤدس اندر چھُ حدیث مبارک، علامہ البانی صٲب چھُ ونان حدیث مبارک چھُ صحیح۔ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ فرماوان، اتانا رسول اللہ صلی اللہ علیہ وسلم، اکہِ ساتن آیہِ پیغمبر کریم علیہ الصلوۃ والسلام اسہِ نِش، فرأى رجلا شعثا قد تفرق شعره۔ نبی رحمت صلی اللہ علیہ وسلم وُچھ شخص اکھ اسہِ منٛز، تٔمِس اوس مس اورٕ یور، تٔمِس اوس مس اورٕ یور، یعنی بالفاظ دیگر مستس چھُنہٕ کنگو کٔرِتھ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، اما كان يجد هذا ما يسكن به شعره۔ ہے، ییٚمِس شخصس کیٛاہ دلیل؟ أمِس چھُنہ کٕہٕنۍ سمکھیومُت یُس أمۍ سُنٛد مس شیرِ ہا۔ دوٚیِم شخص وُچھُکھ، ورأى رجلا آخر، بیٛاکھ شخص، وعليه ثياب وسخة، تٔمِس ٲسۍ پلو واریاہ گنٛدٕ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، أمِس بنیٛاو نہ کُنہِ جایہِ آب، یِمن پلون کڑِ ہا گرٛاے، یِم پلو پنٕنۍ کرِ ہا صاف۔ ییٚتہِ اسہِ صفٲیی ہُنٛد درس نیٚبرٕ کنہِ، تیٚتہِ چھُ أنٛدرٕ کنٮ۪تھ۔ مگر اکثر چھُ اسہِ یہِ نظرِ گژھان، دفتر چھُ انسان نیران بڑٕ ٹِپ ٹاپ، دفتر چھُ انسان نیران غسل کٔرِتھ، کنگو کٔرِتھ، نٔے پلو لٲگِتھ، سورُے چھُ آسان کلیئر۔ مگر یُتھُے رۄبس بٕتھِ کنٮ۪تھ چھُ آسان کھڑا گژھُن، تتہِ چھُ انسان لاگان سُہ لباس یتھ واریاہ کال چھُ أمِس ووتمُت گرِ لاگان۔ بعضے چھُ تٔمِس عٲرقُک مُشُک تہِ آسان یِمن پلون، مگر یِوان بیٚہوان صفس منٛز۔ کیٛاہ أمِس چھُنا یہِ وُنِس تام تعلیٖم میٖجمٕژٕے کہِ نبی رحمت صلی اللہ علیہ وسلمو چھُ منع کوٚرمُت مسجد منٛز اژنس، یُس گنڈٕ کھٮ۪تھ یی، بیٚیہِ یی رُہن کھٮ۪تھ؟ یُس گنڈٕ کھٮ۪تھ تہٕ رُہن کھٮ۪تھ مسجد منٛز اژِ، تٔمِس فرمو نبی کریم صلی اللہ علیہ وسلمو، "فلا یقربن مسجدنا"، سُہ ییٖزیو نہٕ سانہِ مسجد کُن کینٛہہ۔ کیٛازِ؟ تِکیٛازِ أمۍ سٕنٛدِ ٲسہٕ منٛز چھُ اَمہِ سۭتۍ کیٛاہ نیران؟ بدبو نیران۔ اور ییٚمہِ چیٖز سۭتۍ تکلیف چھُ واتان بنی آدمس، تَمے چیٖز سۭتۍ چھُ تکلیف واتان فرشتن تہِ۔ امہِ حدیث تل چھُ تران فکرِ کہِ مساجدن منٛز چھِ فرشتہٕ تہِ آسان۔ مگر نہ، اکثر مسجد چھِ أسۍ بعض اوقاتن منٛز وٕچھان، تتہِ چھِ دروازٕ اژوُنُے اکھ ڈبہٕ آسان، یتھ منٛز یِمو نماز گُزارن خٲطرٕ چھِ آسان تھایمٕژ ٹوپہِ۔ بہتر تہٕ افضل گوٚو انسانس گژھِ ٹوٗپۍ آسٕنۍ سۭتۍ، انسانس گژھِ ٹوٗپۍ آسٕنۍ کلس۔ یہِ چھُ بہتر۔ اور دوٚیِم، یۄس ٹوٗپۍ ژٕ لاگکھ، یہِ گژھِ آسٕنۍ صاف شفاف۔ اکثر چھِ أسۍ وٕچھان یِمن مساجدن منٛز یِم ٹوپہِ آسان، رٮ۪تہٕ واد چھُ یِمن ٹوپٮ۪ن آسان گوٚمُت چھلنسٕے۔ مگر نماز گُزار ژاو، أمِس چھُ وُنِس تام آمُت وننہٕ یی، ٹوٗپۍ تھٲیزِ ضروٗری، اصل چھُ، بہتر۔ یُتھُے یہِ امہِ مسجد ہٕنٛز ٹوٗپۍ چھُ تُلان، اتھ ٹوپہِ چھُ مل آسان کٲفی، یا امہِ ٹوپہِ ہٕنٛز شکل، یا یہِ ٹوٗپۍ چھِ أمِس انسان سٕنٛز شکل بدلاوان۔ اوٚتام اوس یہِ خوٗبصوٗرت، مگر وۄنۍ چھُ امہِ سۭتۍ أمۍ سٕنٛز شکلٕے گژھان چینج، تِکیازِ ٹوٗپۍ چھِنہٕ صاف کینٛہہ۔ مگر گوٚو لٲجِن ٹوٗپۍ، آو صفس منٛز، بیوٗٹھ ییٚتہِ صفس منٛز، کھڑا کٔمِس بٕتھِ کَنۍ چھُ گژھُن؟ رۄبس بٕتھِ کَنۍ۔ دَپان پرواے چھُنہٕ کینٛہہ، وۄنۍ کَتہِ یی مےٚ رۄب، سُہ دَپہِ مےٚ نہ ژٕ تُل ٹوٗپۍ تھوٚد، نعوذ باللہ۔ أمِس یہِ ٹوٗپۍ لاگن وٲلِس اگر تُہۍ کُنہِ ساتن ؤنِو، ژٕ زانوتھ أسۍ واقعی دیندار اگر ژٕ یہِ ٹوٗپۍ لٲگِتھ پننِس دفترس منٛز اژکھ۔ اچھا، نہ، اَسہِ چھُ زونمُت مسجد تہِ، وَلہٕ پرواے چھُنہٕ کینٛہہ۔ صفٲیی ہُنٛد اہتمام چھُ ضروٗری۔ نماز پرنہٕ خٲطرٕ چھُ شرط، نماز پرنہٕ خٲطرٕ چھُ شرط انسان گژھِ آسُن باوضو۔ امہِ وضو کرنہٕ سۭتۍ کیٛاہ چھُ اَسہِ گژھان؟ شاباش۔ أسۍ کیٛاہ گژھان امہِ سۭتۍ؟ أسۍ چھِ صاف۔ یہِ چھُ صفٲیی ہٕنٛز تعلیٖم۔ یہِ چھُ ستھرٲیی ہٕنٛز تعلیٖم۔ یہِ چھُ پاکیزگی ہٕنٛز تعلیٖم۔ فرموکھ، نماز چھیی نہٕ تیٖتِس کالس درست، ییٖتِس کالس نہٕ ژٕ باوضو آسکھ۔ رب فرماوان، یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم۔ اے ایمان انن والیو، ییٚلہِ تُہۍ نمازِ ہُنٛد ارادٕ کٔرِو، گۄڈٕ کٔرزیو وضو، بُتھ چھٔلزیو۔ وایدیکم الی المرافق، پنٕنۍ اتھٕ چھٔلزیو کوٚت تام؟ کھۄنہٕ وٹن تام۔ وامسحوا برؤوسکم، پننٮ۪ن کلن کٔرزیو مسح۔ وارجلکم الی الکعبین، بیٚیہِ چھٔلزیو پنٕنۍ کھۄر گۄڈن تام۔ یہِ چھِ پاکیزگی ہٕنٛز تعلیٖم۔ توے فرمو نبی رحمت صلی اللہ علیہ وسلمو، وٕچھ حض، اَسہِ چھُ اوٚنمُت غٲبس پٮ۪ٹھ ایمان، اَسہِ چھُنہٕ وٕچھمُت کینٛہہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ چھُ اَسہِ یقیٖن، أسۍ چھِ اُمتی پیغمبر رحمت صلی اللہ علیہ وسلم۔ سوال چھُنہ منٛزٕ یہِ تہِ ذہنس منٛز یِوان، اَسہِ کِتھ پٲٹھۍ پرٛزنایہِ پگاہ قیامت کہِ دۄہ محمد عربی؟ یہِ چھُ میون اُمتی، یہِ چھُ میون اُمتی، یہِ چھُ میون اُمتی۔ نبی کریم صلی اللہ علیہ وسلم فرموکھ، ان امتی یأتون یوم القیامۃ، قیامت کہِ دۄہ یی میون اُمتی، قیامت کہِ دۄہ یی میون اُمتی۔ تتہِ چھُ ابو بکر تہِ، تتہِ چھُ عمر، عثمان و علی تہِ، تتہِ چھِ صحابہ، تتہِ چھِ تابعین، تتہِ چھِ اتباع تابعین، تتہِ چھِ ائمہ دین، علماء دین، بزرگان دین، برابر یِم قیامتس تام یِن۔ فرموکھ، میٲنۍ اُمت یی قیامت کہِ دۄہ غرا محجلین من اثر الوضوء، یِمن آسن وضوٕکۍ اعضا تہٕ تان چمکان۔ یہِ کٔمِس چمکہِ یِم وضوٕکۍ اعضا تہٕ تان؟ یُس مسجد سۭتۍ تعلق قٲیِم کٔرِتھ آسہِ، یُس نمازن سۭتۍ تعلق قٲیِم کٔرِتھ آسہِ۔ بہٕ اوسُس ٲدۍ پران اتھ متعلق، مےٚ کوٚر پننہِ جایہِ اجتہاد۔ امیُک مطلب گوٚو، یُس نہٕ نماز چھُ پران کینٛہہ، سُہ ہیٚکہِ نہٕ پاک ٲسِتھ، سُہ ہیٚکہِ نہٕ پاک ٲسِتھ کینٛہہ۔ سُہ مٔتھتن کۭتۍ تہِ پرفیوم، سُہ لگٲوتن کۭژ تہِ عطر، مگر یۄس پٲکی شریعتن مطلوب کرے آیہِ، سُہ چھُنہٕ تٔمِس حٲصِل گژھان۔ صفٲیی ہُنٛد اہتمام کوٗتاہ چھُ ضروٗری۔ ییٚتہِ وٕچھِو تُہۍ، سُنت چھُ، جمعہ دۄہ گژھِ انسان غسل کٔرِتھ نیرُن۔ نیران چھُ انسان۔ نبی کریم صلی اللہ علیہ وسلم فرمو، تٔمِس شخصس پٮ۪ٹھ چھُ غسل واجب۔ غسل یوم الجمعہ واجب علی کل محتلم۔ غسل چھُ واجب جمعہ دۄہ ییٚمِس یُس محتلم آسہِ۔ اور یِتھے پٲٹھۍ چھُ اَسہِ، ییٚلہِ ژٕ مسجد نیرکھ، کم سے کم آس توتہِ عطر وغیرہ ملان۔ آز چھُ رٮ۪تہٕ کول چلان، یِوان چھُ کُنہِ ساتن زمیٖندار، أمِس چھِ زمیٖندٲری کران کران بِچارس واریاہ زیادٕ عٲرق یِوان۔ ییٚتہِ چھُ دُکاندار، أمِس چھُ یہِ پننہِ گاڑِ منٛز مال والنہٕ سۭتۍ واریاہ زیادٕ عٲرق یِوان۔ اگر یہِ پیشنس مسجد منٛز اژِ، أمِس کوٗتاہ چھُ صفٲیی ہُنٛد اہتمام تھاوُن، أمِس کوٗتاہ چھُ صفٲیی ہُنٛد خیال تھاوُن؟ بہتر گٔیاو اگر یہِ سرٛان کٔرِتھ اژِ ہا مسجد منٛز۔ اَسہِ چھُنہٕ صفٲیی ہُنٛد مُکمل اہتمام کینٛہہ۔ اَمہِ پتہٕ چھِ باقٕے مسائل، تِمن پلون منٛز یِیا نماز، یِم پلو انسانس راتس لٲگِتھ آسن، یِم راتس پلو لٲگِتھ آسن، پتہٕ زن نیرِ فجرس تٔتھۍ منٛز مسلمان، یِیا نماز کِنہٕ کِہیٖنۍ یی نہٕ؟ یہِ چھُ علماء نزدیٖک مسلہٕ وُنہِ تہِ موجوٗد۔ مقصد سُہ چھُ صفٲیی۔ اَسہِ چھُ مطلوب سُہ چھُ صفٲیی۔ نبی کریم صلی اللہ علیہ وسلمس ییٚمہِ ساتہٕ دوٚیِم وحی گٔے نا نٲزِل، یا ایھا المدثر قم فانذر وربک فکبر، پتہٕ کیٛاہ چھُ؟ وثیابک فطہر۔ پنُن لباس مبارک کٔرۍتو پاک تہٕ صاف یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو پیغمبر رحمت علیہ الصلوۃ والسلام۔ وۄنۍ کوٗتاہ چھُے ژےٚ صفٲیی ہٕنٛز ضروٗرت؟ ییٚلہِ ژٕ اَمہِ صفٲیی ہٕنٛدۍ قٕسم وٕچھکھ، تَتھ چھِ أسۍ وَنان انواع النظافہ۔ تیٚلہِ چھِ مُختٔلِف قٕسم۔ گۄڈٕنیُک النظافۃ الشخصیہ، اِنسان گژھِ گۄڈٕ آسُن پانہٕ پاک، بدنی تہِ، جسمٲنی تہِ، پَلوو رٔنٛگۍ تہِ، بیٚیہِ گژھِ آسُن بٲطِن تہِ پاک۔ بٲطِنس کۄس گندگی چھِ گژھان؟ شاباش۔ نجاست چھِ دۄیہِ قٕسمٕچ۔ اکھ چھُ نجاست معنویہ، بیاکھ چھُ نجاست ظاہریہ۔ اکھ گٔے ظٲہری گندگی یۄس اتھِ آسہِ یِوان، بیاکھ چھُ معنوی گندگی یۄس زن نہٕ اتھِ آسہِ یِوان۔ سُہ گندگی کۄس؟ سُہ گندگی کۄس؟ رب فرماوان، انما المشرکون نجس۔ مشرکن آو وننہٕ، شرک کرن والٮ۪ن آو وننہٕ، یِم چھِ نجس، یِم چھِ گندٕ۔ یِمن چھُ پاک کرُن پنُن پان، مگر یِہُنٛد بٲطِن چھُ ناپاک۔ اگر یِم ظٲہری کوٗت صاف شفاف تہِ پلو لاگن، شریعتن کوٚر مطالبہٕ ژےٚ تہٕ مےٚ، ژےٚ گژھی ظٲہِر تہِ آسُن صاف، ژےٚ گژھی بٲطِن تہِ آسُن صاف۔ نجاسہ، النظافۃ الشخصیہ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، لولا ان اشق علی امتی لامرتهم بالسواک عند کل وضوء۔ اگر نہٕ مےٚ پننِس امتس پٮ۪ٹھ یہِ سخت باسہِ ہا کینٛہہ، بہٕ دِمہٕ ہا پننِس امتس فی نماز پٮ۪ٹھ مسواک کرنُک حکم۔ کمیُک حکم؟ مسواک کرنہٕ سۭتۍ کیٛاہ چھُ گژھان؟ شاباش۔ یۄس تہِ ٲسس منٛز بدبو چھُ آسان، یہِ چھُ مسواک کرنہٕ سۭتۍ۔ نبی کریم علیہ الصلوۃ والسلام اگر رٲتۍ کیُتھ بیدار گژھان ٲسۍ، حضرت عائشہ فرماوان رضی اللہ عنہا، دپان اگر پیغمبر رحمت صلی اللہ علیہ وسلم رٲتۍ کیُتھ ٲسۍ بیدار گژھان، تِم ٲسۍ مسواک کران، تِم ٲسۍ مسواک کران۔ اوے چھُ وٕنکیٚنس، یہِ چھُنا اثر، اوے چھُ وٕنکیٚنس تہِ یہِ اثر موجود۔ ییٚلہِ تُہۍ مسجد حرامس منٛز أژِو یا مسجد نبویس منٛز، اللہ تعالیٰ دِیِن یتھ سٲرسٕے جماعتس توفیق۔ ییٚلہِ مسجد حرامس منٛز اژان، یُس امام مسجد حرامُک، مسجد الحرام یُس اتھ امام چھُ، بلکہِ امامن زیُٹھ، تٔمِس چھُ مسواک کتہِ؟ چندس۔ یا نماز چھُ شروع گژھان، گۄڈٕ چھِ یِم کیٛاہ کران؟ مسواک۔ یہِ چھُ عادت۔ مدینس منٛز روزن والٮ۪ن، ییٚمہِ ساتن تہِ یِمن وضوٗ کرُن آسہِ، نماز پرٕنۍ آسہِ، یِم چھِ گۄڈٕ کران مسواک۔ یہِ چھِنہ صفٲیی ہٕنٛز تعلیٖم؟ یہِ مسواک کرنُک حُکم کٕمو کوٚر؟ یہِ مسواک کرنُک اجازت کٔمۍ دیُت یتھ اُمتس؟ فرمو محمد عربی صلی اللہ علیہ وسلم۔ فی کُنہِ نمازِ وِزِ اگر تۄہہِ پنُن مسواک چندس آسہِ، سُہ گٔیاو نور علی۔ اکھ گٔے عموٗمی طور بدبوٗ چھِ ٲسہٕ منٛز نیران۔ بیٛاکھ گوٚو یُس وُنہِ سُہ چیٖز استعمال کران آسہِ، ییٚمہِ سۭتۍ أمۍ سُنٛد ٲس مُکمل گنٛدٕ آسہِ گژھان۔ مگر زونمُت کھیل تماشہٕ، ولہٕ پرٛژھی نہٕ رۄبِ کائنات، وتہِ تہِ پکو کِہیٖنۍ چھُنہٕ پرواے۔ اوے اوس پٔتمہِ لٹن کیلکولیشن، ییٚتہِ یِم نشہٕ کرن وٲلۍ انسان آسن، نشہٕ کمہِ قٕسمُک تہِ آسہِ، أمۍ سٕنٛدِ ٲسہٕ منٛز نیرِ نہٕ رٕژ بوٗ کینٛہہ، بلکہِ أمۍ سٕنٛدِ ٲسہٕ منٛز چھِ نیران بدبوٗ۔ پٔتمہِ لٹن ٲس أکۍ کیلکولیشن کٔرمٕژ، یُس خاندار پننہِ گرٕ واجنہِ نزدیٖک سگریٹ آسہِ چٮ۪وان، پتہٕ آسہِ تٔمِس گرٕ واجِنۍ گۄبہِ کھۄر، تٔمِس آسہِ رۄبن اُمید دِژمٕژ۔ کیلکولیشن چھِ ورلڈ ہیلتھ آرگنائزیشن فرمووُکھ، تقریباً چھِ 60,000 بچہِ امہِ دٕہ کہِ وجہ سۭتۍ ایبنارمل زٮ۪وان۔ صفٲیی ہُنٛد چھُنہٕ کانٛہہ تصوُر۔ پتہٕ گٔے مولوی صٲبن سوال، مولوی صٲب گٔے خٲلی جواب دِنہٕ خٲطرٕ، زن نہٕ یِمن مولوی صٲبن مرنُے چھُ، زن نہٕ یِمن خٲطرٕ جنتُک تہٕ جہنمُک فٲصلے چھُ۔ مولوی صٲبس چھِ پرژھان، وضوٗ کوٚر نا؟ وضوٗ کرٕنۍ چھِ عبادت، وضوٗ کرُن چھُ عبادت۔ عبادتہٕ پتہٕ گژھیا انسان غلط کٲم کرُن؟ جواب دِیِو، نہ۔ ییٚتہِ چھُ شخص کران وضوٗ، امہِ پتہٕ چیٚیہِ یہِ 2 منٹ کے لیے سگریٹ۔ مولوی صٲبس چھُ کران فون، مولوی صٲب، وضوٗ کٔرِتھ یُس سگریٹ چیٚیہِ، وضوٗ چھا حظ پھٕٹان؟ ژےٚ گژھی گۄڈٕ پنُن عقل تہٕ دٮ۪ماغ آسُن۔ ژےٚ اگر گۄڈٕ عبادت کٔرٕتھ، وضوٗ کرُن چھُ عبادت، وضوٗ کرُن چھُ عبادت، وضوٗ کرنہٕ سۭتۍ دِیِو اجر حضرت اللہ، تِکیازِ وضوٗ کرنہٕ سۭتۍ چھُ گُناہ مٹاوان رب ذوالجلال۔ اور امہِ پتہٕ چھُ یہِ غلط حرکت کران۔ جواب دِنہٕ خٲطرٕ کُس چھُ؟ ہاں، مولوی صٲب دی جواب، اہن حظ پھُٹ یہِ کِنہٕ کِہیٖنۍ پھُٹ نہٕ وضوٗ۔ لہذا صفٲیی ہُنٛد اہتمام چھُ سانہِ خٲطرٕ انتہٲیی ضروٗری۔ نبی رحمت علیہ الصلوۃ والسلام ییٚمہِ ساتن تہِ مسجد شریفس نیران ٲسۍ، بلکہِ سۭتی فرمووُکھ، "من کان لہ شعر فلیکرم"، ییٚمِس تہِ اللہ تعالیٰ ہن مس دیُتمُت آسہِ، سُہ گژھِ اتھ مستس اکرام کرُن۔ اکرام معنی گوٚو عزت کرُن۔ مستس کِتھ پٲٹھۍ کرو أسۍ عزت؟ شاباش۔ ییٚلہِ أسۍ مس چھلو، ییٚلہِ أسۍ مستس تیٖل دِمو، ییٚلہِ أسۍ مستس کنگو کرو۔ أڑۍ چھِ تِم، تِمو چھُ مس زیٹھرومُت واریاہ۔ ییٚلہِ تِمن دپان، "تُہۍ کیازِ چھِو نہٕ یہِ مس شیران؟" تِہُنٛد جواب چھُ آسان، "نہ حظ، شانۂ مبارکن تام اوس مویہِ مبارک آسان محمد رسول اللہ۔" گوٚو ٹھیٖک، یہِ چھُ سُنتس پٮ۪ٹھٕے تیٚلہِ عمل کران۔ مگر ییٚلہِ ژٕ أمۍ سُنٛد رویہِ وٕچھکھ، یُس رویس پٮ۪ٹھ ٹوٹھ سُنت اوس پیغمبر رحمت علیہ الصلوۃ والسلامن، یہِ چھُنہٕ أمِس آسان، أمۍ چھُ ہُہ شانن ہُنٛد سُنت آسان پولمُت۔ نہ چھُ یہِ چھلان، نہ چھُ یہِ اتھ کنگو کران۔ امیُک معنی گوٚو، یہِ چھُنہٕ صفٲیی ہُنٛد اہتمام کران کینٛہہ۔ نمبر 2، سُہ گوٚو نظافت الطعام۔ انسانس گژھِ کھیوٚن چیوٚن تہِ آسُن صاف، پاک۔ شریعتن دِژ تعلیٖم، یہِ تہِ کھٮ۪کھ تہِ گژھِ آسُن حلال۔ مگر حلال ٲسِتھ گژھِ آسُن یہِ چیٖز صاف۔ مثلاً، اَسہِ چھُ کُنہِ ساتَن کانٛہہ چیٖز آسان دُکانَس پٮ۪ٹھ مٔلۍ ہیوٚن۔ اگر سنگتر ہٮ۪مو، حلال چھا کِنہٕ حرام؟ حلال۔ مگر سنگتر چھُنہٕ صاف کِہیٖنۍ۔ کیٛاہ پَزِ کَرُن اَسہِ؟ ہاں؟ ییٚتہِ چھُنہٕ پاکٕے یوت، ییٚتہِ چھُنہٕ حلالٕے یوتن کھیوٚن کینٛہہ، بلکہِ حلال کھٮ۪نہٕ پتن گژھِ گۄڈٕ چھِ آسُن یہِ چیٖز صاف، یہِ گژھِ آسُن پاک۔ یہِ تعلیٖم چھِ اَسہِ شریعت اسلامیہ دِوان۔ فرمو نبی رحمت علیہ الصلوۃ والسلام، فرمو غطوا الاناء، یُتھُے شامس تُہۍ شۄنٛگنہِ ٲسِو گژھان، بانن ٲسۍزیو پٮ۪ٹھٕ ٹھانٛڈ دِوان۔ یہِ کر فرمو نبی رحمت صلی اللہ علیہ وسلم؟ از برونٛٹھ 1447 ؤری۔ فرمو غطوا الاناء، بانن ٲسۍزیو ٹھانٛڈ تھاوان۔ یِم گرچہِ مستوٗرات آسن، یِم تھاون خیال۔ سۭتی فرمو واوکوا السقاء، یتھ منٛز تریش وغیرہ آسہِ، یہِ تہِ گژھِ کرُن بند۔ سۭتی فرموکھ واغلقوا الباب، گرس منٛز یُس شامس دروازٕ یلہٕ ٲسی آسان، یہِ ٲسۍ تھاوان بند۔ واطفئوا السراج، بیٚیہِ یُس ژونٛگ چھِ، یہِ ٲسۍ راتس کران ژھٮ۪تہٕ۔ یہِ کر دِژ یہِ تعلیٖم نبی رحمت صلی اللہ علیہ وسلم؟ اگر آز چھِ اکثر یِوان نارٕکۍ وٲرِدات پیش، کیٛاہ حض دٔلیٖل؟ یہِ کِتھ پٲٹھۍ گوٚو؟ دَپان، راتَس اوس روٗدمُت سُچ یَلَے تہٕ تَوَے حض گوٚو۔ راتَس روٗد ٹرانسفارم یَلَے تہٕ تَوَے حض گوٚو۔ راتَس روٗد پھلٲنۍ چیٖز یَلَے، تَوَے حض گوٚو۔ کر دِژے اَسہِ تعلیٖم محمد عربی صلی اللہ علیہ وسلم؟ بانہٕ کٔرِو بنٛد، تِکیٛازِ سۭتی فإن الشیطان لا یحل سقاء ولا یفتح بابا ولا یکشف اناء۔ شیطان ہیٚکہِ نہٕ بانس ٹھانٛڈ تھوٚد تُلِتھ، شیطان ہیٚکہِ نہٕ تریشہِ بانس منٛز تہِ ٹھانٛڈ تھوٚد تُلِتھ کینٛہہ، شیطان ہیٚکہِ نہٕ دروازٕ تہِ یَلہٕ ترٛٲوِتھ۔ وۄنۍ ییٚلہِ یَلَے اوس، تیٚلہِ کُس چھُ دٲخل اَتھ منٛز گژھان؟ وۄنۍ اگر اَسہِ کھٮ۪ن چٮ۪نُک بانہٕ آسہِ ٹھانٛڈٕ روٚستُے، أسۍ چھِ پگاہ وٕچھان، تَلہٕ حض اَتھ دِیِو نظر، یہِ ما چھُ بیٲرۍ ژھیٚٹرومُت، یہِ ما چھُ کٲنٛسہِ جانورن ژھیٚٹرومُت، چھُنہٕ یہِ معلوٗمٕے۔ ییٚلہِ ژےٚ بانس ٹھانٛڈ تھوٚوُتھ یَلَے، ژےٚ تھوٚوُتھ نہٕ صفٲیی ہُنٛد اہتمام کینٛہہ، اَتھ منٛز کُس ووت وۄنۍ؟ شیطان۔ ژےٚ چھے صفٲیی ہُنٛد اہتمام۔ نبی کریم علیہ الصلوۃ والسلام فرموو یہِ، فرمووُکھ، یُتھُے تُہۍ تریش ٲسِو چٮ۪وان، تریش چٮ۪نس منٛز چھُ واریاہ سُنت۔ اگر انسان تریش چیٚیہِ، کٔژن دامن منٛز گژھِ چیوٚن؟ ترٛٮ۪ن دامن منٛز۔ نبی کریم صلی اللہ علیہ وسلمو کوٚر منع اتھ تریشہِ گِلاسس منٛز شاہ ترٛاوُن۔ ییٚلہِ انسان کنٹِنیو تریش چیٚیہِ، أمۍ سُنٛد شاہ کتھ منٛز گژھِ؟ أتھۍ گِلاسس منٛز گژھِ واپس۔ نهى النبي صلى الله عليه وسلم، نهى النبي صلى الله عليه وسلم عن التنفس في الإناء۔ بانس منٛز شاہ ترٛاونس کوٚر منع نبی رحمت صلی اللہ علیہ وسلم۔ نمبر 1۔ نمبر 2، یِم چھِ کھٮ۪ن چٮ۪ن کٮ۪ن معاملاتن منٛز صفٲیی ہُنٛد اہتمام۔ نمبر 2، یتھ بانس پٮ۪ٹھ گوٚل آسہِ، 2 منٹ کے لیے گلاس ورٲے نِمو أسۍ جگ یا بالٹیٖن یا بوٚڑ کانٛہہ بانہٕ۔ کُنہِ ساتن چھِ انسانس تریش آسان لٔجمٕژ یِژھ، یہِ چھُنہٕ گِلاسس پیاران، یہِ چھُ یہِ بانَے تُلان، لاگان اتھ سۭتۍ کیٛاہ؟ پنُن چونٛٹھ لاگان تہٕ لاگان چیوٚن امہِ بانہٕ منٛز۔ وٕچھ حدیث صحیح بخاریس اندر، رسول اللہ صلی اللہ علیہ وسلم کوٚر منع، نهى أن يشرب من في السقاء۔ نبی کریم صلی اللہ علیہ وسلمو کوٚر منع، امہِ بانہٕ کہِ گلہِ نِش ٲسۍ زن ژٕ چٮ۪وان کینٛہہ۔ وۄنۍ کٔرۍ اہلِ علمو اتھ منٛز علل ذکر، وجہ کیٛاہ چھُ؟ گۄڈٕنیُک، اگر کانٛہہ بانہٕ چھُ سُہ یتھ پٮ۪ٹھ گوٚل چھُ تنگ، اتہِ چھِنہٕ نظر پٮ۪وان کینٛہہ۔ پتہٕ آو سوشل میڈیاہس۔ بہٕ چھُس دپان، أسۍ کۭتیاہ خۄش قسمت چھِ کہِ یتھ اُمتس کُن آو مبعوث کرنہٕ محمد رسول اللہ۔ سوشل میڈیاہس پٮ۪ٹھ چھِ ہاوان، یُس یہِ جوٗس ڈبہٕ أسۍ مٕژراوان چھِ نا منٛزٕ، یتھ پٮ۪ٹھ ٹھانٛڈ چھُ آسان، نیٚبرۍ کِنۍ کیٛاہ چھُ یہِ؟ یہِ چھُ سورُے بنٛد۔ ٹھانٛڈٕ مٔنٛزۍ چھِنہٕ اتھ نظر پِلان کِہیٖنۍ۔ اسہِ ما چھُ وۄنۍ پَے أنٛدرٕ کنہِ کیٛاہ چھُ؟ وۄنۍ یُس یِتھے پٲٹھۍ چیٚیہِ، اگر اتھ منٛز کانٛہہ موذی جانور اوس، اگر اتھ منٛز کانٛہہ سُہ چیٖز اوس یُس ژےٚ جسمس واتنایی نۄقصان، ژےٚ چھُے نا امہِ چیٖزُک خیال تھاوُن؟ ییٚمہِ ساتن پٔتمہِ لٹن تِم فروٹس یا نا یِم ڈرنکس وغیرہ ژٔٹِکھ پٮ۪ٹھٕ، تلہٕ ٲسۍ نیران بٔڑۍ بٔڑۍ کھۄڈٕ کیٚمۍ، تِم ٲسۍ آسان ایکسپایر۔ کھۄڈٕ کیٚمۍ ٲسۍ نیران، وۄنۍ زن چیاو کٲنٛسہِ یِتھے پٲٹھۍ، أمِس کوٗتاہ جسمس واتہِ ہا تکلیف۔ رۄب فرماوان، "ولا تلقوا بأيديكم إلى التهلكة"، پنٕنۍ پان مت کٔرتو ہلاک کینٛہہ۔ توے چھُ أکِس رِوایتس منٛز، أکۍ شخصن چیوٚو یِتھے پٲٹھۍ امہِ بانہٕ منٛز، أکۍ شخصن چیوٚو اِمے پٲٹھۍ نا امہِ بانہٕ منٛز ٹھانٛڈ مُژرووُن تہٕ چیوٚن، بانہٕ اوس بنٛد۔ دپان، "فخرجت حية"، امہِ بانہٕ منٛز درٛاو تمہِ پتن سۄرُپھ، مگر یہِ اوس چٮ۪وان۔ گوٚو، أکِس انسانس چھُ یِمن چیٖزن منٛز زبردست صفٲیی ہُنٛد خیال تھاوُن۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ اور دوٚیِم چیٖز، ییٚلہِ انسان بانے تُلہِ تھوٚد، لاگٮ۪س چوٗنٛٹھ، یہِ چھُ مُمکِن أڑہن پیٚیہِ کتھ پٮ۪ٹھ؟ پلون پٮ۪ٹھ پٮ۪وان چھا؟ نمبر 3، امہِ تریش چنہٕ سۭتۍ، یِم بڑِ بانہٕ منٛز ٲس لاگنہٕ سۭتۍ یُتھُے اتھ منٛز شاہ گژھِ، مُمکِن چھُ کانٛہہ زرٮ۪ر واتہِ، کانٛہہ تکلیف واتہِ انسانس۔ لہذا کھٮ۪ن چٮ۪ن کٮ۪ن معاملاتن منٛز گژھِ انسان کیٛاہ کرُن؟ پرہیز۔ جگ تُل، جگ روٚٹ نہٕ کینٛہہ، جگٕے روٚٹ نہٕ دہانس سۭتۍ کینٛہہ، بلکہِ امہِ خٲطرٕ کوٚر استعمال گِلاس۔ پتہٕ ٲسۍ زِ تریش چنہٕ وِزٮ۪ن پتھر بیہوان۔ تریش چنُک ادب چھُ پتھر بِہِتھ تریش چیٚنۍ۔ ہاں، زمزمس متعلق چھُ ییٚتہِ اکثر، ییٚتہِ چھِ لُکھ وۄتھان تھوٚد زمزم چنہٕ خٲطرٕ، قبلس کُن کران بُتھ اور أتی چھِ یِم زمزمٕچ تریش چٮ۪وان۔ زمزمُک آب چھُ برکت وول آب۔ زمزمُک آب چھُ کھٮ۪نہٕ وٲلۍ سٕنٛدِ خٲطرٕ کھٮ۪ن، چٮ۪نہٕ وٲلۍ سٕنٛدِ خٲطرٕ چٮ۪ن۔ یہِ چھُ حدیث مبارک صحیح۔ مگر کیٛاہ اَسہِ چھا سارنٕے کھڑا ؤتھِتھ یہِ زمزم چیوٚن؟ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، تِمو چھُ زمزم چوٚمُت کھڑا۔ أکِس روایتس اندر چھُ، تِمو چھُ زمزم چوٚمُت کھڑا، مگر کھڑا چیوٚو تِمو زمزم کِس کرٛیٖلِس نِش، ییٚتہِ زمزم نیران، گرِ چھُکھ نہٕ چوٚمُت کینٛہہ۔ یُتھُے پتہٕ تِم مسجد حرامس منٛز، مسجد نبویس منٛز وٲتۍ، تتہِ ٲسۍ تِم، ہاں، بِہِتھ چٮ۪وان زمزم۔ ادبُک چھُ مسلمانس خیال تھاوُن، صفٲیی ہُنٛد چھُ خاص خیال تھاوُن۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ ترٛیٚیِم چیٖز، سُہ گوٚو نظافت البیت، گرٕ تھٲیتو صاف، گرٕ تھٲیتو صاف۔ نبی کریم صلی اللہ علیہ وسلم فرمو، پنٕنۍ آنگن ٲسۍزیو صاف تھاوان، تِکیازِ یہوٗد ٲسۍ نہٕ پنٕنۍ آنگن صاف تھاوان کینٛہہ۔ صفٲیی ہٕنٛز تعلیٖم۔ ییٚتہِ چھِ لۄکٹٮ۪ن بچن پرناوان صفائی نصف ایمان، مگر اتھ نصف ایمانس کُن چھُنہٕ اَسہِ توجہ۔ ژےٚ اگر سڑک چھے، سڑک، یپٲرۍ آمد رفت آسہِ لوٗکن ہٕنٛز، ییٚلہِ ژٕ پنُن گرٕ پاک تھاوکھ، صاف تھاوکھ، تیٚلہِ چھِ ژےٚ شریعت تعلیٖم دِوان، یِتھ نہٕ ژھۄٹھ آسکھ ترٛاوان کتہِ، یِتھ نہٕ یہِ ناصاف کرکھ۔ یہِ چھے لوٗکن ہٕنٛز آمد رفت۔ نبی کریم صلی اللہ علیہ وسلم فرمو، یُس وتہِ پکوٕنٮ۪ن لوٗکن واتنایہِ تکلیف، تٔمِس پٮ۪ٹھ چھِ لعنت وٲجِب۔ اَسہِ چھُنہٕ سمجھے یِوان، أسۍ چھِ گرِ تُلان ژھۄٹھ، لگاوان کتھ پٮ۪ٹھ؟ سڑکن پٮ۪ٹھ۔ اَسہِ یُتھ ماحول گرِ آسہِ صاف، تِتھے پٲٹھۍ چھِ اَسہِ باقین جاین تہِ صفٲیی ہُنٛد اہتمام۔ ییٚتہِ وٕچھِو تُہۍ عموٗمی طور، یہِ مسجد چھِ مین روڈس۔ اگر ییٚتہِ چہِ انتظامیہن مسجد منٛز آسہِ تھوٚومُت بیت الخلا، یہِ چھُنہ لوٗکن واتہِ اَمہِ سۭتۍ آرام۔ مگر کیٛاہ انتظامیہ گیا مجبوٗر از بیت الخلاہس کیٛاہ لگاونہٕ خٲطرٕ؟ دپان لوٗکن نہ سُہ شعوٗرٕے، لوٗکھ حض یہِ تہِ تھاوان گنٛدے۔ ٲخٕر گندگی ہُنٛد تصور کپٲرۍ ژاو سانٮ۪ن دِل و دٮ۪ماغن منٛز؟ ہاسپٹل نیٖتو تُہۍ، ہسپتالس اندر یِم باتھ روٗم آسان، یہِ چھُنہ اساس؟ ییٚلہِ ژٕ یہِ باتھ روٗم استعمال کرکھ، یہِ چھُ آسان حکوٗمتن تھوٚومُت لوٗکن ہٕنٛدِ سہوٗلیت خٲطرٕ۔ مگر انہی باتھ روٗمز میں جا کے آپ لوگ دیکھیں، کۭژ گندگی چھِ آسان۔ بہٕ دپو نہ، اور چھُ وۄپر آسان، اور چھُ بیٚیہِ کُنہِ ملتُک نفر آسان، اور چھُ ملت اسلامیُک نفر۔ نبی کریم علیہ الصلوۃ والسلام فرمو منع، فرمووُکھ، دۄن شخصن اوس عذاب چلان قبرِ منٛز۔ تِمو منٛز چھُ اکھ یُس نہٕ پیشاب چو چھکو نِش اوس پرہیز کران۔ کہاں کی صفائی؟ کُس چھُ اَسہِ اسلٲمی ماحول سُہ وٕنکیٚنس قٲیِم گرن منٛز، نیٚبرٕ کنہِ، أنٛدرٕ کنہِ، یُس اَسہِ یہِ تھوڑا روے دِیہِ کہِ یہِ چھُ واقعی مسلم، یہِ چھُ واقعی اسلامس پٮ۪ٹھ قٲیِم و دائم؟ پنٕنۍ گرٕ تھٲیِو صاف، پنٕنۍ اوٚنٛد پوٚک تھٲیِو صاف، پنُن ماحول تھٲیِو صاف۔ ییٚتہِ آیہِ اوترٕ پٮ۪ٹھ یِم صُبحٲے صُبحٲے، یِم زن میونسپلٹی ہٕنٛز گاڑِ چھِ یِوان، یِم چھِ تُہُنٛد ڈسٹ بِن گرِ کٔڑِتھ نِوان ترٛاوان أکِس مخصوٗص جایہِ، اَمہِ موٗجوٗب کہِ نیٚبرۍ کِنۍ گوٚژھ نہٕ ژھۄٹھ روزُن کینٛہہ۔ ہمارا تو ضمیر سڑ چکا ہے، ہمارا ضمیر مر چکا ہے۔ اگر ضمیر اسہِ زندٕ آسہِ ہا، اگر احساس اسہِ بیدار آسہِ ہا، أسۍ سڑکہِ پٮ۪ٹھ ژھۄٹھ ترٛاوہو نہٕ کینٛہہ۔ ییٚتہِ چھُ طوٗفان، واللہ۔ گاڑِ وول چھُ أنٛدرٕ کنہِ کیلہٕ درجن کھٮ۪وان، یہِ کیلہٕ دٮ۪ل چھُ یہِ سیوٚدُے ترٛاوان کتھ پٮ۪ٹھ؟ کہاں کا دین؟ اَمہِ پتن یِہوٚے گاڑِ وول اَژِ مسجد منٛز، پرِ گۄڈٕنِکِس صفس نٮ۪ماز۔ أمۍ پٲلیا یِم حقوٗق یِم أمِس اسلامن دِتمٕتۍ ٲسۍ؟ أمۍ کٔرا تِمن پاسدٲری، ییٚمۍ أمِس اسلامن ووٚنمُت اوس؟ نہ، کِہیٖنۍ۔ یہِ چھُ اَمہِ نِش بالکل بے خبر۔ تِکیازِ ضمیٖر چھُیی نہٕ اَسہِ۔ لِفاف کھٮ۪مو أنٛدرٕ کنہِ، جوٗس چٮ۪مو أنٛدرٕ کنہِ، ژھۄٹھ چھِ لگاوان دارِ کِنۍ نٮ۪بر، احساسٕے چھُنہٕ۔ ہاں، یِم منسپلٹی منٛز کٲم چھِ کران، یِم زن یِم صفٲیی ورکرز چھِ، سویپر، ٲخٕر یِم تہِ چھِ انسان، یِم تہِ چھِ انسان۔ یِمن گژھِ نہٕ اسلٲمی یتھ ماحولس منٛز تیٖژاہ کٲم پینی، تیوٗت گژھِ شعوٗر آسُن بیدار۔ مگر شعوٗر چھُ سورُے ختم۔ اور اَسہِ چھُ باسان یِم چھِ معموٗلی چیٖز، یِمن پٮ۪ٹھ رٹہِ نہٕ اَسہِ رۄبِ ذوالجلال کینٛہہ۔ یہِ چھُ سورُے خود غرضی ہُنٛد ماحول وٕنکیٚنس قٲیِم۔ ییٚتہِ چھِ سٲری کران پننہِ جایہِ، اکھ گوٚژھُس بہٕ بیٚیہِ میون بس، بہٕ بیٚیہِ میون۔ کٕہٕنۍ چھُنہٕ اَسہِ منٛز وَنان أسۍ تہٕ بیٚیہِ سون، کوئی نہیں بول رہا۔ پرٛٮ۪تھ اکھ چھُ وٕنکیٚنس پننہِ اعتبارٕ سونٛچان، اجتماعیتس کیٛاہ گژھِ۔ اَسہِ آسہِ اجتماعی ذمہٕ دٲری، أسۍ چھِ تِمو نِش بے خبر۔ توے یُس یہِ موضوع چھُ، صفٲیی ہُنٛد خیال، وطنن ہٕنٛدۍ حقوٗق، یہِ چھُ بڑٕ انتہٲیی حساس موضوع۔ اَسہِ چھُ زاننٕچ کوٗشِش کرٕنۍ، اَسہِ گوٚژھ نہٕ عذابس منٛز مبتلا کرُن حضرت اللہ جل شانہ۔ یہِ چیٖز چھُ اَسہِ سورُے کوٚرمُت۔ أسۍ چھِ ژھۄٹھ تُلان نیٚبرٕ کنہِ، دُکاندار۔ وٕچھِو کیٛاہ چھُ۔ دُکاندار چلایہِ بازرس منٛز دُکان، یہِ گوٚو نورٌ علیٰ نور۔ اگر یہِ دُکانس چھُ صفٲیی کران، یہِ چھُ پننہِ دُکان سیٚدِ سیوٚد ژھۄٹھ ڈالان۔ دُکانس سیٚدِ سیوٚد کرِ نہٕ یہِ ژھۄٹھ برداشت، مگر یہِ چھُ سایڈس تھاوان۔ اگر یہِ واقعی رُت آسہِ ہا، یہِ تُلہِ ہا یہِ ژھۄٹھ ڈسٹ بِنس منٛز لگایہِ ہا، یُتھُے گٲڑۍ یِیہِ ہا تٔمِس کرِ ہا حوالہٕ۔ یہِ اوس ایمان۔ ییٚتہِ چھِ أسۍ تُلان ژھۄٹھ لگاوان ییٚمہِ سٕنٛدِس سایڈس، یہِ تُلان لگاوان ییٚمہِ سٕنٛدِس سایڈس۔ توے ووٚن مےٚ، أسۍ چھِ سٲری پن پانس سنان، أسۍ چھِنہٕ تِمن چیٖزن ہُنٛد خیال تھاوان کینٛہہ۔ نمبر پٲنٛژِم قٕسم صفٲیی، سُہ گوٚو نظافت المسجد۔ الحمدللہ، سانہِ مساجد چھِ اوور آل آسان صاف، تہٕ یُس مسجد صفٲیی آسہِ کران، یُس مسجد صفٲیی آسہِ کران، تۄہہِ آسِوٕ حدیث مبارک بار بار بوٗزمُت، تٔمِس خاتوٗنہِ ہُنٛد، یۄس مسجد ٲس جاڈوٗ دِوان محمد رسول اللہ۔ نبی کریم صلی اللہ علیہ وسلم ٲسۍ سفرس، تِمن لوٚگ نہٕ پَیی أمۍ خاتوٗن چھُ تشریف نِمُت۔ وٕچھِو، اَتُتھ ٲسۍ زِ یہِ تہِ سمجھان، یِم زن یِم صفٲیی کرن وٲلۍ، یِتھ نہٕ ژٕ یِمن اوٚچھوٗت نظرِ وٕچھکھ، یِتھ نہٕ ژٕ یِمن کمزور نظرِ وٕچھکھ۔ یُس مسجد صفٲیی کرِ، بیٛاکھ گژھِ نہٕ تکبر کہِ وجہ سۭتۍ أمِس سمجھُن یہِ چھُ حقیٖر، توے چھُ یہِ آسان مسجد ہٕنٛدۍ بران چھلان، أمِس چھِنہٕ کانٛہہ کٲمٕے اَمہِ ورٲے۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم واپس اوٚن تشریف، أمِس لٔج خبر کہِ تٔمۍ خاتوٗن چھُ نِمُت ییٚمہِ دُنیا تشریف۔ نبی کریم صلی اللہ علیہ وسلم فرموو صحابہ کرامن، تۄہہِ دیُتوٕ مےٚ تکلیف، تۄہہِ کیٛازِ ووٚنوٕ نہٕ مےٚ؟ فرمووُکھ، دلونی علی قبرها، مےٚ ؤنۍتو تٔمۍ سٕنٛز قبر کتہِ؟ تٔمۍ سٕنٛزِ قبرِ پٮ۪ٹھ گوٚو رسول رحمت علیہ الصلوۃ والسلام، أتی کوٚرُکھ تِہنٛدِ خٲطرٕ دعا۔ یہِ چھُ مسجد صفٲیی کرن وٲلِس اجر۔ اَمہِ خٲطرٕ چھُ دعا کوٚرمُت پیغمبر کریم علیہ الصلوۃ والسلام۔ اور لاسٹ چیٖز، سُہ گوٚو نظافت الطرق۔ وَتہٕ ٲسۍتوکھ تھاوان صاف، وَتہٕ تھٲوُکھ تُہۍ صاف۔ حضرت امام ابو حنیفہ رحمت اللہ علیہ، امام ابو حنیفہ صٲب اوس رحمت اللہ علیہ، اکھ اوس سُہ لباس لاگان بڑٕ خوٗبصوٗرت لباس، بیٚیہِ اوس آسان پاک صاف تہٕ شفاف ابو حنیفہ رحمت اللہ علیہ۔ بیٚیہِ یُس تِمن اوٚنٛد پوٚک اوس آسان، سُہ تہِ اوس آسان صاف، سُہ تہِ اوس آسان صاف۔ یِم گٔے سٲنۍ اسلاف۔ تابحال چھِنہٕ اَسہِ کَتھٕے، أسۍ چھِ یِوان سُہ لباس لٲگِتھ مسجد منٛز، ییٚمہِ لباس لاگنہٕ سۭتۍ امام چھُ بعضے گژھان مجبوٗر أمِس شخصس وننہٕ خٲطرٕ، گوٚبرا، بایی میانہِ، یہِ لباس کر تبدیٖل، بدل لباس لٲگِتھ ٲسۍ زِ ژٕ یِوان کوٚت؟ مسجد شریفس منٛز۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ وطن ہٕنٛدۍ حقوٗق وٕچھکھ، تیٚلہِ چھُ حدیث مبارک اکھ کٲفی۔ نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، ایاکم والجلوس فی الطرقات۔ خبردار، یِتھ نہٕ وتو پٮ۪ٹھ بیہوان ٲسِو، یِتھ نہٕ وتو پٮ۪ٹھ بیہوان ٲسِو۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سانہِ خٲطرٕ چھُ ضروٗری بِہُن، تِکیازِ اگر أسۍ پانہٕ ؤنۍ سمکھان، کتھ باتھ چھِ کران، أسۍ چھِ کران کتہِ؟ وتہِ پٮ۪ٹھ۔ اسہِ تہِ کُنہِ جایہِ جایی چھُنہٕ بیٚیہِ۔ نبی رحمت صلی اللہ علیہ وسلمو فرموو یِمن، "فَإِذَا أَتَيْتُمْ إِلَى الْمَجْلِسِ فَأَعْطُوا الطَّرِيقَ حَقَّهُ۔" اگر تۄہہِ بازرس منٛز وتہِ پٮ۪ٹھ بِہُن آسہِ، تیٚلہِ کٔرۍزیو وتن ہٕنٛدۍ حقوٗق ادا۔ گۄڈٕنیُک حق امہِ وتہِ ہُنٛد، سُہ گوٚو غض البصر، چشمہٕ تھٲیزِ بۄن۔ چشمہٕ تھٲیزِ بۄن، تِکیازِ شریعت تہِ چھُ ونان، سورہ نورس منٛز رۄب فرماوان، "قل للمؤمنین یغضوا من ابصارہم، قل للمؤمنات یغضضن من ابصارہن۔" مومن مردن، مومن مستوراتن ؤنِو، یا رسول اللہ صلی اللہ علیہ وسلم، نظرٕ ٲسۍزیو تھاوان نیٚبٕرۍ کِنۍ بۄن۔ وۄنۍ وٕچھِو تُہۍ مفسرین کرام، یتھ منٛز چھِ علت یِم لیکھان، دپان تِکیازِ نظرٕ تھوٚد تھاونہٕ سۭتۍ چھُ بازرس منٛز انسان فتنن ہُنٛد شکار گژھان۔ اسہِ چھُنہٕ سُہ ماحول کینٛہہ، مستوراتن آسہِ الگ وتھ تہٕ مردن آسہِ الگ وتھ، یہِ چھُنہٕ اسہِ ماحول کینٛہہ۔ یہِ چھِ اسہِ پَے، کاندرس نِش صُبحٲے ییٚلہِ اوٚتَتھ جمع گژھو ژوٚٹ رٹنہٕ خٲطرٕ، تتہِ چھِ بعضے مرد تہِ آسان تہٕ بعضے چھِ موج تہِ آسان۔ نظرٕ تھاو جُکٲیِتھ، یہِ چھُ وتہِ ہُنٛد حق کوٚرمُت ذِکِر نبی رحمت صلی اللہ علیہ وسلم۔ یُس پننٮ۪ن نظرن رٲچھ کرِ، یُس پننٮ۪ن نظرن حفاظت کرِ، سُہ چھُ وتہِ ہُنٛد حق کران ادا۔ دوٚیِم حق فرمووُکھ، کف الاذیٰ، وتہِ پٮ۪ٹھ متہٕ دِتہٕ بیٚیِس تکلیف۔ یہِ چھُ ساروی کھۄتہٕ اہم چیٖز، وتہِ پٮ۪ٹھ متہٕ دِتہٕ کٲنٛسہِ تکلیف۔ تکلیف چھُ انسان دِوان، یا دی سُہ پننہِ زیٚوِ سۭتۍ، ہاں، نتہٕ دی پننہِ کلام سۭتۍ، نتہٕ آسہِ وتہِ پٮ۪ٹھ بِہِتھ، اورٕ آسہِ شخص پکان، أمِس لاگہِ یہِ، نتہٕ ونہِ یہِ أمِس کُس عٲب چھُ۔ یِمو چیٖزو سۭتۍ چھُ یہِ وتہِ پکوٕنِس دِوان کیٛاہ؟ تکلیف۔ نبی کریم صلی اللہ علیہ وسلم فرموو، یُتھ نہٕ وتہِ پٮ۪ٹھ تکلیف دِ کٲنٛسہِ، وتہِ ہُنٛد حق کٔرۍزِ ادا۔ تابحال چھُنہٕ کتھٕے، تابحال چھُنہٕ کتھٕے۔ ییٚتہِ چھُ سعودی عربس منٛز یُس یونیورسٹی آسہِ وائس چانسلر یا چانسلر آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ پارکنگ الگ۔ یُس مسجد امام آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ پارکنگ جاے الگ۔ تابحال چھُنہٕ کتھٕے ییٚتہِ۔ ییٚتہِ چھُ امام صٲبس خطبہ جمعہ گژھان لیٹ، تِکیازِ شخص مذکوٗرو چھُ آسان سیرِ گٲڑۍ دِنمٕژ کتہِ؟ سڑکہِ پٮ۪ٹھ۔ نہیں پہنچ پا رہا۔ سیٚکہِ گٲڑۍ وتہِ پٮ۪ٹھ۔ اگر نہٕ ترٛاونس موقعہٕ چھُ کینٛہہ، تیٚلہِ چھِ ژےٚ عقل تہِ یہِ ونان، شریعت تہِ چھُ یہِ ونان۔ اگر ژےٚ سیرِ گٲڑۍ وٕنکیٚنس ترٛٲوٕتھ، یہِ گژھِ نہٕ 10 مِنٹہِ بعد اتُتھ آسٕنۍ۔ ایمرجنسی کُنہِ ساتن تہِ گژھِ۔ کٲنٛسہِ چھُ بٮ۪مار، کٲنٛسہِ چھُ ہسپتال واتُن، کٲنٛسہِ آسہِ گرِ موج بٮ۪مار۔ ییٚلہِ وتھ بنٛد ٲس، أمۍ شخصن یہِ مکان بناونہٕ خٲطرٕ سیرِ ترٛایہِ، أمۍ کیٛاہ دیُت بیٚیِس؟ أمۍ دیُت بیٚیِس تکلیف۔ أمۍ کوٚرا وتہِ ہُنٛد حق ادا؟ نہ۔ اور احساس تہِ چھُنہٕ کینٛہہ، ترٛٲیِتھ تہِ چھِنہٕ پتہٕ أسۍ تُلن وٲلۍ۔ اور یِمن سانٮ۪ن لۄکٹٮ۪ن عزیٖزن تہِ چھُ آز بوٗتُے گوٚمُت سوال۔ ییٚتہِ چھِ مُختٔلِف جایَن بٔڑۍ بٔڑۍ مٲدان کَمہِ خٲطرٕ؟ گِنٛدنہٕ خٲطرٕ۔ مگر یِم چھِ یہِ پَنُن یہِ سورُے گِنٛدنُک سامان تُلان تہٕ ترٛاوان کَتہِ؟ سڑکہِ پٮ۪ٹھ۔ گاڑیاں چلتی ہیں۔ اَپٲرۍ چھِ گاڑِ پَکان، اَپٲرۍ چھِ لوٗکھ پَکان۔ خبر چانہِ اَمہِ گِنٛدنہٕ سۭتۍ ما واتہِ عوامَس تکلیٖف۔ مگر احساسٕے۔ مزٕ چھُ یِہٕنٛز بالہٕ گاڑِ والٮ۪ن یِوان۔ اور یہِ ترٛٲوتو تُہۍ، اگر گاڑِ وٲلِس نۄقصان گژھِ، تَتھ چھُنہٕ مسلہٕ کینٛہہ۔ اگر اَتُتھ زُوَس ووت نۄقصان، تِکیٛازِ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ آسان یِم سڑکو پٮ۪ٹھ گِنٛدان۔ یہِ چھُ کف الاذیٰ۔ ژےٚ چھُے وَتہِ ہُنٛد حق کَرُن ادا، تکلیٖف دہ چیٖز چھُے ژےٚ ہٹاو۔ اوے ٲسۍ یِم زن دانا شخص، تِم ٲسۍ فرماوان، دپان، "ان ضعفت عن ثلاثة"، اگر ژٕ ترٛٮ۪ن چیٖزن منٛز کمزور چھُکھ، تیٚلہِ ٲسۍ زِ ترٛےٚ چیٖز کران۔ کٔژن چیٖزن منٛز کمزور؟ ترٛٮ۪ن۔ تتھ منٛز چھُ اکھ، دپان، "ان ضعفت عن الخير فامسك عن الشر"۔ اگر ژٕ خٲر بیٚیِس کرنس منٛز چھُکھ کمزور، ژٕ چھُکھ نہٕ ہٮ۪کان خٲر کٔرِتھ کینٛہہ، مگر شر تہِ مت کر تہٕ کینٛہہ۔ شر تہِ مت، ژےٚ چھُے نہٕ خٲر کِہیٖنۍ، مہٕ کر۔ مگر ژٕ مہٕ واتناو پننیو حرکاتو سکناتو سۭتۍ عوام الناسس شر۔ نمبر 2، فرمان، "وَإِن كُنتَ لَا تَسْتَطِيعُ أَن تَنفَعَ النَّاسَ"، اگر نہٕ ژےٚ طاقت چھُے لوٗکن فٲیدٕ واتناونس، "فَأَمْسِكْ عَنْهُمْ ضُرَّكَ"، تِمن مت واتناو تہٕ نۄقصان تہِ کینٛہہ، اگر نہٕ ژٕ فٲیدٕ ہٮ۪ککھ واتنٲیِتھ۔ نمبر 3، "وَإِن كُنتَ لَا تَسْتَطِيعُ أَن تَصُومَ"، اگر نہٕ ژےٚ طاقت چھُے روزدر روزنس کینٛہہ، "فَلَا تَأْكُلْ لُحُومَ النَّاسِ"، تیٚلہِ مت آس تہٕ ژٕ لوٗکن ہُنٛد ماز کھٮ۪وان۔ لوٗکن ہُنٛد ماز کھیوٚن معنی کیٛاہ گوٚو؟ یہِ گٔے غٲبت کرٕنۍ۔ مت آس تہٕ ژٕ یِم چیٖز کران۔ اگر نہٕ ہُہ چیٖز ژےٚ تگان، اگر نہٕ ہُہ چیٖز ژےٚ طاقت، یہِ تہِ مت کر تہٕ کینٛہہ۔ یِمن وتن ہٕنٛدۍ حقوٗق چھِ انتہٲیی اہم کرٕنۍ ادا۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ یِتھے پٲٹھۍ چھُ بیٛاکھ چیٖز، سُہ گوٚو اِنسان گژھِ نہٕ وَتہِ پَکوٕنِس یِمو چیٖزو سۭتۍ تہِ تکلیٖف واتناوُن کینٛہہ کہِ اِنسان آسہِ لمز کران۔ وَيْلٌ لِكُلِّ هُمَزَةٍ لُمَزَةٍ۔ امہِ سۭتۍ تہِ واتہِ بیٚیِس صاحبس تکلیٖف۔ اور بیٚیہِ چھِ سڑکو پٮ۪ٹھ آسان واریاہ سٲنۍ عزیٖز رٲتۍ کیُتھ تہِ، دۄہلہِ تہِ، یِم چھِ کرٛٮ۪کہٕ آسان دِوان، یِم چھِ کرٛٮ۪کہٕ آسان دِوان۔ یوٚتَتھ کنجکٹڈ ایریا آسہِ، مکانٕچ دٲر آسہِ سڑکہِ سۭتۍ، اگر اتُتھ نوجوان یِن، لۄکٕٹۍ بچہِ یِن، یِم اگر اتُتھ چِکرہارے کرن، شور تُلن، بے ادبی کرن، أنٛدرٕ کنے چھُ أتھۍ دارِ سیوٚد لۄکُٹ بچہِ تہِ شۄنٛگِتھ، بُڈٕ موج تہِ شۄنٛگِتھ۔ کیٛاہ ووت؟ تکلیٖف ووت۔ ژےٚ کوٚرُتھ نہٕ وتہِ ہُنٛد حق ادا کینٛہہ۔ اوے دیُت پٔتمہِ لٹٮ۪ن سعودیس، مدینہ المنورس منٛز دیُت أکۍ عٲلمن خطبہٕ۔ تٔمۍ کریاو تمہِ ساتن منع، یِم تہِ یِم بایک رایڈرز چھِ، یِمن مت ٲسۍتو تُہۍ یہِ فاسٹ سایلنسر لاگان کینٛہہ، یتھ زن سُہ زیادٕ تیز آواز چھُ۔ خوف چھُ گژھان، تِکیازِ ژٕ چھُکھ گلیو کوچو مٔنٛزۍ پکان، اپٲرۍ چھے بستی، ژٕ چھُکھ نہٕ وتہِ ہٕنٛدۍ حقوٗق کران ادا۔ اللہ تعالیٰ دِیِن سارنٕے یِم حقوٗق ادا کرنُک توفیق۔ نبی کریم صلی اللہ علیہ وسلم فرمو، "ليس المؤمن بالطعان ولا اللعان ولا الفاحش"۔ مومن چھُنہٕ طعنہٕ دِنہٕ وول آسان کینٛہہ، نہ چھُ یہِ لعنت کرن وول آسان۔ البتہ یُس لوٗکن ہٕنٛدٮ۪ن وتو پٮ۪ٹھ آسہِ گندگی کران، یوٚتُتھ ناگ آسہِ، چشمہٕ آسہِ، تتُتھ ترٛایہِ گندگی، یوٚتُتھ لُکھ آسن شیہلِس بیٚہوان، تتُتھ آسہِ کران گندگی پٲدٕ کرنٕچ کوٗشش، تٔمِس فرمو نبی کریم صلی اللہ علیہ وسلمو، أمِس پٮ۪ٹھ چھُ لعنت وٲجِب۔ لعنت چھُ أمِس شخصس پٮ۪ٹھ وٲجِب۔ پتہٕ ٲسۍتن سُہ کوٗت تہِ گرِ صحیح تہٕ ٹھیٖک۔ لہذا وتن ہٕنٛدۍ حقوٗق کٔرِو ادا، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ نمبر 3 حق، سُہ گوٚو إلقاء القمامة والقاذورات في الطريق۔ اگر تُہۍ کُنہِ ساتن وۄنۍ کانٛہہ چیٖز وٕچھِو وتہِ پٮ۪ٹھ یُس زن تکلیٖف دہ آسہِ، گنٛدٕ چیٖز آسہِ، اَسہِ کیٛاہ پزِ کرُن؟ ہاں؟ سُہ پزِ ہٹاوُن۔ ٹھیٖک حظ چھُ، سٲنۍ بٲے ترٛوو دارِ کِنۍ کُرکُرے لِفاف تہِ، کیلہٕ دٮ۪ل تہِ، پنٕنۍ جوٗس بوتلہٕ تہِ سڑکہِ پٮ۪ٹھ۔ ژٕ اگر با ایمان چھُکھ، ژٕ اگر پتہٕ پتہٕ پکان چھُکھ، گٲڑۍ تھاو سایڈس، یہِ تھاو، یہِ چھِ ایٖمانٕچ نِشٲنی۔ یہِ چھِ ایٖمانٕچ نِشٲنی۔ تِکیٛازِ نبی کریم صلی اللہ علیہ وسلم فرمو، "من آذى المسلمين في طرقهم وجبت عليهم لعنته۔" ترٛیٚیِم حق اَمہِ وَتہِ ہُنٛد، سُہ گوٚو رد السلام۔ رد السلام معنی گوٚو، اگر ژٕ وَتہِ پٮ۪ٹھ پَکان چھُکھ، تۄہہِ کَرِ کانٛہہ سلام، ژےٚ چھُے وَتہِ ہُنٛد حق، تٔمِس ٲسۍ زِ سلام دِوان جواب۔ أسۍ کٔمِس چھِ سلام کران؟ شاباش۔ ہاں؟ اِنسان سٕے۔ أسۍ چھِ سلام کران تٔمِس یُس أسۍ زانوون۔ اے، یہِ گوٚو پھلٲنۍ، یہِ چھُ پالہٕ پوٗرِ بسان، یہِ چھُ نوٗر باغ بسان، یہِ زانوون أسۍ، السلام علیکم۔ نبی کریم صلی اللہ علیہ وسلم فرمو، سلام ٲسۍزیو تٔمِس کران یُس ژٕ زانہن، سلام ٲسۍزِ تٔمِس تہِ کران یُس نہٕ ژٕ زانہن۔ اَسہِ چھُنہٕ وطن ہٕنٛدۍ حقوٗق یادٕے۔ اَسہِ چھُنہٕ برابر وطن ہٕنٛدۍ حقوٗق یادٕے، مُسلمانن نہٕ مُسلمانن ہٕنٛدۍ حقوٗق یاد کینٛہہ۔ یہِ سلام کٔرِو عام۔ نبی کریم صلی اللہ علیہ وسلم فرمو، افشوا السلام، سلام کٔرِو عام، تِکیٛازِ سلام کرنہٕ سۭتۍ چھُ محبت بڑان، چھا کِنہٕ گٹان؟ بڑان۔ وٕنکیٚنس چھُ خۄفتن نٮ۪ماز، کٔژ رکٲژ چھُ فرض؟ پتہٕ کیٛاہ چھُ؟ زٕ رکٲژ کیٛاہ چھُ؟ سُنت۔ اِنسان سٕنٛز عقل کیٛاہ چھُ ونان؟ گۄڈٕ گژھِ سُنت پالُن کِنہٕ فرض؟ شاباش۔ فرض۔ فرض۔ اگر ژٕ سلامہِ ہُنٛد تعلق وٕچھکھ، بعض اوقاتن منٛز چھُ سُنت نِوان زیادٕ اہمیت کَمہِ کھۄتہٕ؟ فرض کھۄتہٕ۔ سُہ چھے سلام۔ اگر دۄن باین چھُ چلان اختلاف، یِم نہ حظ چھِنہٕ پانہٕ ؤنۍ کتھٕے کران، ییٚلہِ کہِ زن شریعتن ووٚن، ترٛیٚیو دۄہو علاوٕ چھُنہٕ کتھ ترٛاوُن جٲیز۔ لا يحل لمسلم ان يهجر اخاه فوق ثلاث، ترٛیٚیو دۄہو علاوٕ نہٕ جٲیز کینٛہہ۔ مگر نبی کریم صلی اللہ علیہ وسلم فرمو، اگر زٕ دوٗریمٕتۍ آسن، یِم آسن نہٕ اکھ أکِس سۭتۍ سلام کلام کران کینٛہہ، یِمو دۄیو منٛز چھُ بہتر سُے یُس یورے کرِ سلام۔ کرٕنۍ چھُ سُنت، جواب دیُن کیٛاہ چھُ؟ فرض۔ اگر سٲری پیارن فرضسٕے، أسۍ پیارو فرضس، تہٕ سلام کُس کرِ تیٚلہِ؟ سُنت کُس پالہِ؟ فرموکھ، وخيرهما من يبدأ بالسلام۔ یِمو دۄیو اختلاف کرن والیو منٛز سُے بہتر یُس یورے کرِ سلام۔ سلام کرنس چھُ 30 ثواب میلان۔ کٔژ؟ عمران بن حصین فرماوان رضی اللہ عنہ، ییٚمۍ السلام علیکم کوٚر، 10 ثواب، ورحمۃ اللہ، 10 ثواب، وبرکاتہ، 10 ثواب۔ کٔژ گٔے؟ 30 ثواب۔ رب فرماوان، یُس تۄہہِ اورٕ اصل پٲٹھۍ پیش یِیوٕ، تٔمِس ٲسۍزیو ییٚمہِ کھۄتہٕ یورٕ بہتر یِوان اصل پٲٹھۍ پیش۔ اورٕ وَنہِ کانٛہہ السلام علیکم، یورٕ گژھِ وَنُن وعلیکم السلام ورحمۃ اللہ۔ اورٕ وَنہِ کانٛہہ السلام علیکم ورحمۃ اللہ، یورٕ گژھِ وَنُن وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ خبر یورٕ چھا وننہٕ یِوان؟ دپان، ییٚلہِ وُنہِ کھٮ۪وان چٮ۪وان آسو، تمہِ ساتن چھنہٕ سلام کرٕنۍ جٲیز۔ یُس یہِ ونہِ نا، تمہِ ساتن چھنہٕ سلام کرٕنۍ جٲیز، امیُک معنی گوٚو، تمہِ ساتن چھنہٕ ثواب زینٕنۍ جٲیز کینٛہہ۔ یہِ چھُ تھوٚومُت اسہِ ذہنس منٛز۔ حالس منٛز آسن ترامہِ 10-30 چلان، شخص چھُ اورٕ اژان، یہِ چھُ دپان، چوٗنٛکہِ وۄنۍ چھِو نہٕ حض تُہۍ بتے کھٮ۪وان، نتہٕ کرٕ ہا بہٕ سلام۔ امہِ پتن چھُ یہِ کتھ کران واریاہ، مگر لفظِ سلام چھُنہٕ یہِ کران کینٛہہ۔ یہِ چھُ ثوابہٕ نِش محروم۔ اور اڑیو چھُ سرامہِ منٛز تہِ واریاہ ٹیکس۔ مےٚ ووٚن 30 ثواب کتھ میلن؟ شاباش۔ کیٛاہ سلام؟ تَلہٕ حض ؤنِو۔ ورحمۃ اللہ۔ واریاہ لُکھ وٕچھ مےٚ ییٚتہِ، تِم چھِ ونان، السلام علیکم حٲضرانہِ، اتھ میلن نہٕ ثواب کینٛہہ، اتھ میلن نہٕ ثواب کینٛہہ۔ سلام میلہِ تٔتھۍ ثواب، یۄس سلام ہیٚچھنٲو رسول اللہ۔ ژےٚ چھُے وتہِ ہُنٛد حق، سُہ گوٚو رد السلام۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیق۔ اور نمبر 4، وتہِ ہُنٛد حق، سُہ گوٚو وجوب الامر بالمعروف نہی عن المنکر۔ یِم تہِ لُکھ آسن وتو پٮ۪ٹھ پکان، یِم گژھن امر بالمعروف تہِ کرٕنۍ، بیٚیہِ گژھن نہی عن، نیک کامٮ۪ن ہُنٛد حُکم گژھِ کرُن۔ تُہۍ درٛایوٕ مسجد، وتہِ سمکھیو کانٛہہ، أمِس کیٛاہ ؤنِو تُہۍ؟ شاباش۔ کِنہٕ تُہۍ چھِو سیوٚدُے، یَتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ وَنان، نستہِ سیوٚدُے چھِو مسجد کُن پکان؟ کیا آپ میں سے کوئی ایسا نہیں یُس بیٚیِس شخصس وَنہِ، ہے، یَپٲرۍ حض محترم اذان گٔے نا، گۄڈٕ پَر؟ یہِ گوٚو امر بالمعروف، یہِ چھُ وَتہِ ہُنٛد حق، یہِ چھُ وَتہِ ہُنٛد حق۔ اگر ژٕ وَتہِ پٮ۪ٹھ وٕچھان کانٛہہ غلط کران، ژےٚ چھُے نا یہِ رُکاوُن غلط کرنہٕ نِش؟ نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚمِس طاقت، سُہ رُکایہِ اَتھٕ سۭتۍ۔ ہاں، من رأى منكم منكرا فليغيره بيده ومن لم يستطع فبلسانه۔ اگر نہٕ اَتھٕ سۭتۍ طاقت چھُ، توتہِ وَنُس زیٚوِ سۭتۍ، یہِ نہ حض چھُکھ نہٕ ژٕ صحیح کران کینٛہہ۔ کٲنٛسہِ ترٛٲو سیٚکہِ گٲڑۍ وَتہِ پٮ۪ٹھ، ژٕ گژھکھ نا غٲرت کرُن یہِ، ژٕ وَنکھ أمِس یَپٲرۍ حض محترم، گۄڈٕ اوسُے نہٕ ژےٚ شریعت دِوان سڑکہِ پٮ۪ٹھ ترٛاونَس اجازت کینٛہہ۔ وۄنۍ اگر ترٛووُتھ، 5 منٹ دیٖزٮ۪س نہٕ، تِکیٛازِ یَپٲرۍ چھُ لوٗکَن ہٕنٛز آمد رفت۔ کوئی خیال ہی نہیں۔ اَسہِ چھُنہٕ کانٛہہ تصورٕے یِمَن چیٖزَن ہُنٛد، بلکہِ أنٛدرٕ چھِ ژھۄٹھ أسۍ کَڑان، لگاوان کوٚت؟ اَپٲرۍ چھِ لُکھ پَکان۔ اَسہِ یِن نہٕ گَرَس منٛز پریشٲنی، اَسہِ آسہِ نہٕ گَرَس منٛز دوا پھوٚل چلان کنٹِنیو، اَسہِ آسہِ نہٕ یوٗتاہ بوٚڑ آسُن باسُن تہِ، تَمہِ باوجوٗد تہِ چھُ سکوٗن، سُہ چھُ غٲب۔ ژٕ چھُکھ لوٗکَن واتناوان تکلیٖف۔ ژےٚ محلس منٛز کُس سکوٗن دِیہِ رۄبِ ذوالجلال؟ ییٚمہِ سٕنٛدِ شرٕ سۭتۍ، ییٚمہِ سٕنٛدِ زیٚوِ تہٕ اَتھٕ سۭتۍ لُکھ آسن نہٕ محفوٗظ تہٕ صحیح سالم۔ لہذا امر بالمعروف، نہی عن المنکر۔ پوٗنٛژِم حق، سُہ گوٚو ہدایت من سأل عن الطریق۔ کُنہِ ساتہٕ چھُ گاڑِ وول والان شیٖشہٕ بۄن، یہِ چھُ دُکاندارس ونان، ہے، مےٚ حض اوس نوٗر باغ گژھُن، یپٲری چھا گژھان؟ أمِس کیٛاہ حض وَنہِ دُکاندارس؟ شاباش، دُکاندارس کیٛاہ پَزِ وَنُن؟ بلکہِ ژٕ چھُکھ وَتہِ پٮ۪ٹھ یہِ، ژےٚ چھُے وَتہِ ہُنٛد حق، أمِس دِ برابر ایڈریس، 2 منٹ دِ أمِس سۭتۍ، بامبر مہٕ کینٛہہ۔ أڑۍ چھِنہٕ ایڈریسٕے وَنان۔ تِمن چھُ یورٕ اِنسان وَنان، اَسہِ حض اوس فلٲنۍ جایہِ گژھُن، وہ بولتے ہی نہیں۔ تِمن چھُ شرارت کھسان اور تِم چھِنہٕ وَتن ہُنٛد حق کران ادا۔ اور یہِ چھُ زیادٕ گژھان اَسہِ سۭتۍ، یِم زَن رٲتۍ کیُتھ کُنہِ ساتہٕ کُنہِ گٔلِیَن تہٕ کوچَن منٛز چھِ پھسان۔ ییٚلہِ کانٛہہ شیٖشہٕ والو بۄن، ہے، اَسہِ حض اوس سرینگر تام واتُن، اَسہِ اوس باے پاس تام کھسُن، مگر وَتہِ ہُنٛد معلوٗمات دی سُے، ییٚمِس پانہٕ پَے آسہِ۔ نَتہٕ چھِ کُنہِ ساتہٕ أڑۍ حض، تِمَن چھِ أسۍ وَنان، اَسہِ واتنوتو باے پاس تام۔ اور یہِ گوٚو تہِ حقیٖقتاً اَسہِ سۭتۍ أکِس اجتماعس منٛز، لیٹ گوٚو۔ وۄنۍ یُتھُے اَنہِ گَٹہِ أسۍ درٛایہِ، أسۍ چھِ پَکان أنٛدرۍ کِنۍ، سَمجھا چھُنہٕ یِوان کینٛہہ، أسۍ کوٚت چھِ پَکان۔ أسۍ چھِ ڈسٹرکٹ بڈگٲمِس منٛز۔ واتُن چھُ اَسہِ باے پاس، ناربل باے پاس یَپٲرۍ چھُ۔ اَدٕ أمۍ تہِ ؤنۍ سُہ وَتھا، اَسہِ کوٚڑ بارہمولہ کَلہٕ نٮ۪بر۔ أسۍ وٲتۍ بارہمولہ۔ اگر أمِس پَے ٲس وَتھ، أمِس اوس وَنُن۔ اگر نہٕ پَے ٲسٕس، تیٚلہِ کیٛاہ چھُس وَتہِ ہُنٛد حق؟ تیٚلہِ چھُ سیوٚدُے وَنُن، مےٚ نہ حض چھَنہٕ پانَس پَے۔ ژٕ کر وطن ہٕنٛدۍ حقوٗق برابر ادا، اللہ تعالیٰ دِیہِ عمل کرنُک توفیٖق۔ نمبر 7، سُہ گوٚو إزالة الأذى من الطريق۔ اگر في محاسن أعمالها الأذى يماط عن الطريق، یِمن رٕژن عملن منٛز چھُس بہٕ ساروی کھۄتہٕ بہتر عمل وٕچھان سُے، ییٚمہِ وَتہِ پٮ۪ٹھ آسہِ کانٛہہ تکلیٖف دہ چیٖز سایڈس تھوٚومُت۔ یہِ چھُ بہتریٖن عمل۔ لہذا ییٚلہِ اِنسان وُنہِ وَتہِ ہُنٛد حق کَرِ نا ادا، تیٚلہِ چھُ أمِس یہِ إزالة الأذى من الطريق۔ یِتھَے پٲٹھۍ چھُ ٲٹھِم حق وَتہِ ہُنٛد، سُہ گوٚو إعانة الرجل في حمله على دابته۔ ویسے چھُنہٕ یہِ عمل کران اَتھ پٮ۪ٹھ کانٛہہ، نہ چھِ تیٖژاہ فرصتٕے کٲنٛسہِ یِوان۔ پننِس مُسلمان بٲیِس یہِ أمۍ سُنٛد بۄہرٕ گاڑِ منٛز سوارِ پٮ۪ٹھ کھالنَس منٛز مدد کرُن۔ بہٕ وَنہٕ نہٕ سٲری آسَن یِتھۍ، البتہ کینٛہہ چھِ تِم، آسہِ نا کُنہِ ساتَن ہیلپٕچ ضروٗرت، یہِ چھُ أمِس یورَے تُلان اَتھٕ۔ آسہِ نا کُنہِ ساتَن تھوڑا کٲنٛسہِ چھِ بایِک ڈالنٕچ ضروٗرت، یہِ چھُ أمِس کران مدد۔ یہِ کَمیُک حق کران ادا؟ یہِ چھُ وَتہِ ہُنٛد حق کران ادا۔ یہِ عادت مُبارک اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ فرمو حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا تَمہِ وِزِ، ییٚلہِ غارِ حراہس منٛز اوس پیغمبر کریم صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن کٔر آیت نٲزِل، اقرأ باسم ربك الذي خلق۔ ییٚلہِ یہِ آیہِ مُبارک نٲزِل گٔے، یِم پانٛژھ آیت، نبی کریم صلی اللہ علیہ وسلمن گوٚو خوف، تِمن آو عٲرقہِ مُبارک، تِم آیہِ جلدی جلدی پنُن گرٕ، گرِ ووٚنُکھ خدیجۃ الکبریٰ رضی اللہ عنہا، زملوني زملوني، خدیجہ مےٚ ترٛاو ژادر، مےٚ ترٛاو ژادر، مےٚ ترٛاو ژادر۔ خوف اوس پیغمبر کریم صلی اللہ علیہ وسلمن۔ حضرت خدیجۃ الکبریٰ ہن فرمو رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیازِ بامبران؟ إنك لتحمل الكل۔ تُہۍ حض چھِو باقین ہُنٛد بوج پننٮ۪ن شانِ مُبارکن پٮ۪ٹھ تُلن وٲلۍ، یا رسول اللہ۔ وَتہِ ہُنٛد حق ادا کرنُک طریٖقہٕ وُچھ، اَمیُک بیٖن ثبوٗت چھُے حضرت محمد عربی۔ دوٚپنَس، تُہۍ کیازِ بامبران؟ تُہۍ چھِو غٲرن سۭتۍ، تُہۍ چھِو وۄپرن سۭتۍ محبت کران۔ تُہۍ چھِو بیٚیہِ سُنٛد بوج پننٮ۪ن شانِ مُبارکن پٮ۪ٹھ تُلان۔ تُہۍ چھِو مہمانس میزبٲنی کران۔ أتھۍ چھُ سانیو اسلافو ووٚنمُت، بۄچھِ ہتٮ۪ن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار، فاقگی ہُنٛد شک باوان، رحمتاً للعالمین۔ لہذا أسۍ سٲری مُسلمان من جملہ، یُس یُس شخص یہِ پروگرام بوزِ، وطن ہٕنٛدۍ حقوٗق چھِ ادا کرنٕچ ضروٗرت، بیٚیہِ چھِ صفٲیی ہُنٛد خیال تھاونٕچ ضروٗرت۔ نٔیِم حق، سُہ گوٚو التواضع في المشي وعدم التكبر على الناس۔ اِنسان گژھِ وَتہِ پَکہٕ وِزِ نا بَڑٕ تواضع تہٕ اطمینان سان پَکُن، تکبر سان گژھِ نہٕ پَکُن۔ بہٕ چھُس کُس تامَتھ، بہٕ چھُس کُس تامَتھ۔ رۄب فرمان، ولا تمش في الأرض مرحا۔ ییٚتہِ نہٕ تکبر سان وَتہِ آسَکھ پَکان، پننہِ کھۄتہٕ ٲسۍ زِ ہمیشہِ بیٛاکھ سمجھان، یہِ ٲسۍ زِ بہتر سمجھان۔ یہِ چھُ یہِ وَتہِ ہُنٛد حق۔ اور سُہ گوٚو بیٛاکھ الحق العاشر، اور ساروی کھۄتہٕ اہم حق، دَپان عدم التعدي على الطرق بالبناء۔ یہِ چھُ یہِ وَتہِ ہُنٛد دٔہِم حق۔ دَپان لوٗکن ہٕنٛدٮ۪ن وَتن پٮ۪ٹھ متہٕ ٲسۍ تو تعمیٖر کران کینٛہہ۔ سمجھ آوا کینٛہہ؟ ہاں؟ عدم التعدي على الطرق بالبناء، اَمیُک معنی گوٚو بیڈ چھُن روٚٹمُت پننِسٕے حصس منٛز۔ بیڈ روٚٹُن کتھ منٛز؟ مگر یُس دوٚیِم پوہر کوٚڑُن، سُہ کوٚڑُن کتھ منٛز؟ أمۍ کوٚر نہٕ وَتہِ ہُنٛد حق ادا کینٛہہ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، ییٚمہِ زٔمیٖن منٛز اکھ شِبر کھیٚیہِ، اکھ شِبر، چاہے یہِ ہوا منٛز کھیٚیہِ یا سُہ بیڈٕ پٮ۪ٹھ کھیٚیہِ، ستھ توک ترٛایَس زٔمیٖن ہٕنٛدۍ نٲلۍ پگاہ قیامت کہِ دۄہ حضرت اللہ جل شانہ۔ کہاں جائے؟ وتہِ چھُ انسان پکان، گٲڑۍ پکہِ ٹھیٖک ٹھاک، مگر شخص مذکوٗرن چھُ دوٚیِم پوہر کوٚڑمُت کتھ منٛز؟ أمۍ چھُ لوٗکن ہٕنٛز وتہِ منٛز کوٚڑمُت دوٚیِم پوہر۔ یہِ تہِ چھا روزُن دُنیاہسٕے منٛز؟ تہِ حض، یِم مکان وکان روزن، یہِ روزِ سورُے ییٚتہِ۔ لہذا اسہِ سارنٕے چھُ ضروٗرت أسۍ گژھو یِمن وتن ہٕنٛدۍ حقوٗق کرٕنۍ ادا۔ اللہ تعالیٰ دِیِن اسہِ سارنٕے ادا کرنُک توفیق، صفٲیی ہُنٛد اہتمام، صفٲیی ہُنٛد خیال دِیِن تھاونُک توفیق رب ذوالجلال۔ تۄہہِ سارنٕے تھٲیِن سلامت رب ذوالجلال۔ اللہ تعالیٰ کٔرِنو سارنٕے خیر عطا، رٕژر کٔرِنو عطا۔ متہٕ ٲسۍتو بیٚیِس شخصس دِوان تکلیف یِمو وتو پٮ۪ٹھ، چاہے تُہۍ کۄس تہِ عمل کٔرِو، متہٕ ٲسۍتو واتناوان بیٚیِس تکلیف کُنہِ تہِ کامہِ ہٕنٛدِ ذٔریعہٕ۔ بیٚیہِ بالخصوٗص پننہِ صفٲیی ہٕنٛدِ سۭتۍ سۭتۍ ٲسۍزیو تھاوان پننہِ اوٚنٛد پوٚک صفٲیی ہُنٛد تہِ خیال۔ اَمی سۭتۍ گژھِ سٲنِس معاشرس رٕژر انشاءاللہ۔ خٲر کرِ سٲنِس معاشرس، سانٮ۪ن یِمن نٔے پوے یۄس یِنہٕ واجِنۍ آسان چھِ، یِمن تہِ ہایہِ اصلُک بہار رب ذوالجلال، ہدایت کرِ یِمن تہِ رب کائنات۔ اللہ تعالیٰ کٔرِنو سارنٕے خیر عطا، رٕژر کٔرِنو عطا۔ ییٚتہِ چھِ وٕنکیٚنَس جمعیت اہل حدیث جموں و کشمیر یِمن معاملاتن منٛز کٲفی زیادٕ برونٛٹھ پکنٕچ کوٗشش کران، چاہے سُہ دینی تعلیٖم ہٕنٛز کٲم آسہِ یا تبلیغٕچ کٲم آسہِ یا سُہ رفٲہی کٲم آسہِ، پرٛٮ۪تھ کُنہِ میدانس منٛز چھِ وٕنکیٚنَس جمعیت اہل حدیث جموں و کشمیر کران کوٗشش، أسۍ گٔژھۍ یِمن کامٮ۪ن منٛز کُنہِ حدس تام کامیاب و کامران گژھٕنۍ۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے صحت و عافیتس منٛز، سلامتی منٛز، اور بالخصوٗص کھٮ۪ن چٮ۪ن کٮ۪ن آدابن منٛز تھٲیزیو یاد، کھٮ۪ن چٮ۪ن کٮ۪ن آدابن منٛز تھٲیزیو یاد۔ صفٲیی برکت چھِ تیٚلہِ گژھان، ییٚلہِ ژٕ سُنت مطابق یہِ کھٮ۪کھ تہٕ چٮ۪کھ۔ ییٚلہِ ژٕ کھیوٚن لاگکھ، کیٛاہ چھُ گۄڈٕ کرُن؟ ہاں؟ بسم اللہ۔ بسم اللہ چھُ کٲفی۔ نبی کریم صلی اللہ علیہ وسلمو فرموو، دوٚپنس، یا غلام، اے میانہِ گوٚبرٕ تہٕ لۄکٹہِ بچہِ مےٚ سۭتۍ تناول کرن والہِ، سم اللہ، ژٕ ٲسۍ زِ بسم اللہ پران۔ یہِ چھُ صحیح حدیث مبارک۔ یہِ نبی کریم صلی اللہ علیہ وسلمو فرموو، یوٗتاہ فرموو، تیُتُے گژھِ انسان ادا کرُن۔ نتہٕ چھُ بسم اللہ وعلی برکت اللہ، یِم چھِ اصل لفظ، مگر بہتر گوٚو اتباع، انسان گژھِ پرُن بسم اللہ۔ اور دوٚیِم، وکل بیمینک، کھیوٚن گژھِ کَمہِ اَتھٕ؟ دٔچھنہِ اَتھٕ۔ وکل مما یلیک، بیٚیہِ گژھِ کھیوٚن تی یہِ ژےٚ بانس منٛز نزدیٖک آسہِ۔ منٛزس گژھِ نہٕ بانس اَتھٕ ترٛاوُن کینٛہہ۔ منٛزس گژھِ نہٕ بانس اَتھٕ ترٛاوُن کینٛہہ، اَتھ کوٚر منع نبی رحمت صلی اللہ علیہ وسلم۔ یِمن تمام چیٖزن ہُنٛد چھُ خیال تھاوُن۔ اللہ تعالیٰ کَرِوٕ ضروٗر تۄہہِ کامیاب، سلامت تھٲینو رب ذوالجلال۔ اللہ تعالیٰ کٔرِنو خیر عطا تہٕ رٕژر عطا۔ یتھ سٲرسٕے یُس یہِ جمعیت اہل حدیث حلقے پالہٕ پورہ چھُ، یِمو زن یِمن تعلیٖمی، دعوتی تہٕ تنظیٖمی معاملاتن منٛز وٕنکیٚنس برونٛٹھ پکنٕچ کوٗشش چھِ کران۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے خیرِ دارین عطا، رٕژر کٔرنکھ عطا۔ انشاءاللہ سارنٕے کرو دعا أسۍ۔ اسہِ چھِ حلقے جمعیتس منٛز ناظم نشر و اشاعت بیمار، اللہ کٔرِن أمِس شفایہِ کامل عطا، شفایہِ عاجل کٔرنکھ عطا۔ یِم باقی بیمار تِمن تہِ دِیِن شفا۔ اسہِ چھِ مِسرا زوجہ شبیر احمد بٹ شنگلی پورہ، یہِ چھُ ہسپتالس منٛز زندگی ہٕنٛدِس تہٕ موت کِس کشمکشس منٛز۔ اے شفا دِنہٕ والہِ رب، أمِس کر شفایہِ کامل عطا، شفایہِ عاجل کرُس عطا۔ بیٛاکھ چھُ بشیر احمد صٲب 500 رۄپیہِ دِوان، اللہ تعالیٰ کٔرِن أمِس تہِ خیر عطا۔ بیٛاکھ تہِ چھُ 1000 رۄپیہِ دِوان، رب کٔرِن أمِس تہِ خیر عطا۔ بیٛاکھ 200 دِوان، بیٛاکھ 100 دِوان، بیٛاکھ 200 دِوان، اللہ تعالیٰ کٔرِن یِمن سارنٕے خیر عطا۔ یِم تہِ یِمن نیک حاجت تِم کٔرنکھ روا، یِم تہِ نیک مقصد تِم کٔرنکھ روا۔ ربا، یتھ مجمس منٛز یُس بیمار تٔمِس کر شفا، گرن منٛز بیمار تِمن شفا، مستوراتن منٛز بیمار تِمن شفا، بچن منٛز بیمار تِمن شفا۔ ربا، یتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت تس تٔمِس کر روا، ییٚمِس یُس نیک مقصد تس تٔمِس کر روا۔ مسلمانن کر حفاظت، یتھ مجمس کر حفاظت، ییٚمہِ علاقہٕ کٮ۪ن روزن والٮ۪ن کر حفاظت۔ پروردگارا، توحید و سنت سۭتۍ کر مالا مال، قرآن و سنت سۭتۍ کر مالا مال۔ پروردگارا، مسلمانن کر عزت عطا، کامیٲبی تہٕ کامرٲنی عطا۔ ربا، یِم مقروض تہٕ قرض دار، تِہنٛدٮ۪ن قرضن کر نکھوت۔ ربا، تِہنٛدٮ۪ن قرضن کر نکھوت۔ ربا، یِم مزوٗر، تِمن کر برکت، یِم تاجر، تِمن تہِ کر برکت، یِم مُلٲزِم، تِمن تہِ کر برکت۔ بالخصوٗص یِم وُنہِ بے روزگار، کرُکھ حلال کار عطا، رُت کار کرُکھ عطا۔ رۄبا، یتھ مجمس منٛز یِم تہِ سفید ریش وٲلۍ بُزرگ، یِہٕنٛز عمر کر دراز، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق۔ یِم ییٚتِکۍ ذمہٕ دار، رۄبا، یِمن کر حفاظت، صحت و سلامتی کرُکھ عطا۔ پروردگارا، مسلمانن کر حفاظت، اسہِ کر اتحاد و اتفاق عطا، اسہِ کر پانہٕ ؤنۍ بھایی چارہ عطا۔ رۄبا، اسہِ دِ صفٲیی ہُنٛد اہتمام کرنُک توفیق۔ رۄبا، اسہِ دِ وطن ہٕنٛدۍ حقوق ادا کرنُک توفیق۔ رۄبا، مسلمانن ہٕنٛدِ تکلیف واتناونس نِش نجات، مسلمانن کر حفاظت، سانٮ۪ن ماجن کورٮ۪ن تہِ ہاو دین اسلامُک بہار، قرآن و سنتُک بہار۔ مےٚ تہِ کوٚر واریاہو، دوٚپُکھ، نہ حظ، اسہِ چھِ واریاہ معاملات گرن منٛز، سانہِ خٲطرٕ منٛگو دعا۔ رۄبا، ژٕ چھُکھ تِہنٛدۍ حالات پانہٕ زانان، یِم تہِ تِمن نیک حاجات، تِم کرُکھ روا، تِم کرُکھ نیک مقصد روا۔ پروردگارا، یِم یِم دُنیا درٛامٕتۍ، تِم کرُکھ مغفور و مرحوم۔ کُلِ متانِ محمدس کر مغفرت، مےٚ تہٕ حاضرین ارواحن کر مغفرت، سانٮ۪ن مالٮ۪ن ماجن، رشتہ دار کرم سان کر مغفرت۔ پروردگارا، یہِ اجل یُس ژےٚ مقرر کوٚرمُت چھُ سانہِ خٲطرٕ، أسۍ چھِ اتھ پٮ۪ٹھ رضامند، مگر کینٛہہ چھِ تِم چیٖز، موت ییٚلہِ یی، کینٛہہ چھِ انسانس کٲفی زیادٕ دُکھ واتناوان، کینٛہہ چھِ انسانس کٲفی زیادٕ تکلیف واتناوان۔ ییٚمہِ بستی ہُنٛد سون عزیز تہٕ سٲنۍ شفیق زٕ، یِم تَمہِ ساتن غرقِ آب سپٕدۍ، کائنات کہِ رۄبہٕ، یتھ جایہِ سکوٗن کرُکھ عطا، قرار کرُکھ عطا، جنت الفردوس کرُکھ عطا، تِہنٛز قبر کر پُرنوٗر، لحد کرُکھ پُرنوٗر، تِہنٛدٮ۪ن گرِکٮ۪ن کر صبر جمیل عطا۔ رۄبا، تِمن کر صبر جمیل عطا، تٔمۍ سٕنٛدِ ماجہِ کر صبر جمیل عطا، بیٚنٮ۪ن کرُکھ صبر جمیل عطا۔ یتھ مجمس منٛز ییٚمِس یُس یہِ نیک حاجت، تس تٔمِس کر روا، ییٚمِس یُس یہِ نیک مقصد، تس تٔمِس کر روا۔ وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.